السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك، كلا بل تكذبون بالدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. اللهم ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. اللهم ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یِم غم تہٕ ستم سٲنۍ از ژٔلراے خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بٔلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بٔلراے خۄدا سون۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکی تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکی تان۔ وۄمید چھم پرٛٮ۪تھ داغ اسہِ نہناے خۄدا سون۔ وۄمید چھم پرٛٮ۪تھ داغ اسہِ نہ ہناے خۄدا سُنٛد۔ کرِ درگُزر کوتاہین عطرن تہٕ تقصیرن۔ کرِ درگُزر کوتاہین عطرن تہٕ تقصیرن۔ پروانہٕ معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سُنٛد۔ پروانہٕ معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سُنٛد۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ سانٮ۪ن ژھرٮ۪ن حلمن اندر از ترٛایہِ خۄدا سون۔ سانٮ۪ن ژھرٮ۪ن حلمن اندر از ترٛایہِ خۄدا سون۔ از تام تہِ مِنت تھٲو تٔمی، شُکُر بنِن تس۔ از تام تہِ مِنت تھٲو تٔمی، شُکُر بنِن تس۔ ییٚتہِ یور تہِ اسہِ پان مِنت تھایہِ خۄدا سون۔ ییٚتہِ اور تہِ اسہِ پانے مِنت تھایہِ خۄدا سون۔ پر خالدا لا تقنطوا من رحمة اللہ پوٗر۔ دوٚدمُت جگر شہلایہِ، دِل پھٔلرایہِ خۄدا سون۔ دوٚدمُت جگر شہلایہِ، دِل پھٔلرایہِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلرایہِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلرایہِ خۄدا سون۔ واجب الاحترام امام مسجد، انتظامیہ مسجد، مندوبین حضرات، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار تعریفاتن سۭتۍ ٲسِن بیش بہا درود و سلام کائنات کِس رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ گۄناہ گار آمُت وننہِ ثواب گارن، تُہۍ چھِو میانہِ کھۄتہٕ ثواب گار، میانہِ کھۄتہٕ رٕتۍ، میانہِ کھۄتہٕ بلٲیی تہٕ خٲر کانچھن وٲلۍ۔ البتہٕ بتقاضۂ بشریت چھُ سون اعتراف، اسہِ سارنٕے چھِ گۄناہ سرزد، أسۍ سٲری چھِ عیبو سۭتۍ بٔرِتھ، گۄناہو سۭتۍ بٔرِتھ، مگر گۄناہ گارن تہِ تہٕ زیادتی کرن والٮ۪ن تہِ کوٚر پنٕنۍ معبوٗدِ برحقن آلو پننِس کلامِ مجیدس اندر۔ یِہوٚے وۄمید تہٕ یِہوٚے پژھ چھِ گۄناہ گار ہٮ۪تھ یِوان رۄب سٕنٛدِس دربارس اندر۔ پروردگار، ژےٚ چھُتھ پننِس کلامِ مجیدس اندر آلو کوٚرمُت، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمة اللہ۔ وَن حض تِمن یِمو پانے چھِ پننٮ۪ن نفسن پٮ۪ٹھ زیادتی کٔرمٕژ۔ گوٚو قرآنِ مجید دپان، تُہۍ چھِو پانے پننٮ۪ن پانن پٮ۪ٹھ زیادتی کران۔ أسۍ تہِ چھِ کران اعتراف۔ رۄب دپان، بہٕ چھُس نہٕ ظٲلِم، البتہٕ تُہۍ چھِو پانے پننٮ۪ن پانن پٮ۪ٹھ ظٲلِم بنان۔ وۄنۍ اگر وُنیُک تام چھِو پننٮ۪ن پانن پٮ۪ٹھ ظٲلِم بنیمٕتۍ، مگر رب چھُ ظلم کرنہٕ باوجود آلو کران، لا تقنطوا من رحمة الله، میانیو بندو، میانہِ رحمت نِش مہٕ گٔژھِو نااُمید۔ بہٕ چھُس پننٮ۪ن گۄناہ گار بندن تہِ سٮ۪ٹھاہ زیادٕ شفیق و رفیق۔ ییٚمِچ وضاحت کٔر پننِس حدیث مبارکہس اندر کائناتٕکۍ تاجدار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مسلم کتاب التوبہ کہِ حوالہٕ حدیثُک چھُ مفہوم برونٛہہ کنہِ، فرماوان، أذنب عبدي ذنبا، ییٚلہِ میون بندٕ چھُ گۄناہ کران، رب فرماوان حدیث قدسیس اندر، اعلان کر حض یا رسول اللہ۔ فرمٲیُکھ، رب چھُ فرماوان، ییٚلہِ میٲنۍ بندٕ یا میون بندٕ چھُ گۄناہ کران، گۄناہ کرنہٕ پتہٕ چھُ سونٛچ بِچار گژھان بیدار۔ امہِ پتہٕ چھُ یِوان رب سٕنٛدِس دربارس اندر، کرٛیکھ چھس ژلان نیٖرِتھ، اللهم اغفر لي ذنبي، اے پروردگارا، میٲنِس گۄناہس کر مغفرت۔ رب چھُ ملائکۃ المقربینن ونان، أذنب عبدي ذنبا، ہے میٲنۍ بندن ہسا کوٚر گۄناہ، مگر امہِ پتہٕ روٗزُس وۄمید میٲنِس گۄناہس چھُ مغفرت کرن وول حضرت اللہ جل شانہ۔ أمِس دِیِو بشارت، دپُس، اے گۄناہ گار، گۄناہ گژھنہٕ باوجود چھی مغفرتٕچ بشارت دِوان پروردگار۔ امہِ پتہٕ چھُ یہِ دوٚیمہِ لٹہِ کران گۄناہ، بیٚیہِ چھس کرٛیکھ ژلان نیٖرِتھ، پروردگارا، میٲنِس گۄناہس کر مغفرت۔ رب بیٚیہِ ونان فرشتن، فرشتو، أمۍ کوٚر گۄناہ، مگر امہِ پتہٕ ووٚنُن میٲنِس دربارس اندر یِتھ، ربا، میٲنِس گۄناہس کر مغفرت۔ أمِس دِیِو بشارت، ربن کوٚر چٲنِس گۄناہس مغفرت۔ گوٚو دوٚیمہِ لٹہِ۔ امہِ پتہٕ أمِس ترٛیٚیمہِ لٹہِ گۄناہ گژھان سرزد، یہِ چھُ ترٛیٚیمہِ لٹہِ تہِ دِوان آلو، پروردگارا، گۄناہ گوم، مشرف گوم، زیادتی گیم۔ رب فرماوان، میٲنۍ رحمت وٕچھِو، میٲنۍ رحمت وٕچھِو۔ ترٛیٚیمہِ لٹہِ چھُس رب فرماوان، اکھ کوٚرمے گۄناہن مغفرت، بیٚیہِ چھُس پروردگار یہِ فعل، یہِ کٲم کرنس پٮ۪ٹھ امہِ باوجود یہِ بشارت بوزناوان، افعل ما شئت، گژھ میٲنِس دربارس اندر مغفرت منگن والہِ۔ وۄنۍ یہِ خوشی چھے تہِ کر، گۄناہن کری مغفرت ذات ذوالجلال حضرت اللہ۔ اوے چھِس أسۍ تہِ ونان، عطر چھِم عفو کر غفار میانہِ، سطر چھِم ستر کر ستار میانہِ۔ مگر سۭتۍ تھٲیِو یاد، چھِ آمٕتۍ ڈیڈِ تل مسکین لیلا، گدائے بے نوا بے وسیلہ۔ سۭتۍ ونان نعت خوان، نجاتٕچ چھم نہٕ کانٛہہ صورت جلیلا۔ ربا، عمل چھم نہٕ، حیا چھُم نہٕ، عظمت کردار چھُم نہٕ، اوے چھِس یہِ اعتراف کران، نجاتٕچ چھم نہٕ کانٛہہ صورت جلیلا۔ مگر اکھ ڈوٚکھ، اکھ وسیلہ، اکھ سہارا، حسبنا اللہ ثم الوکیلا۔ گۄناہن ہُنٛد اعتراف گوٚو شانہِ دربار کران۔ گۄناہن آس مغفرت منگنہِ کٔمۍ سٕنٛدِس دربارس اندر؟ رب سٕنٛدِس دربارس اندر۔ مگر مسلمانو، یُتھ نہٕ غلط معنی نِیِو رب سٕنٛدِس رحمتس، دٔپِو نہ حض، أسۍ یہِ کرو تہٕ مغفرت کرِ پروردگار۔ یُتھ نہٕ رب سٕنٛدِس رحمتس مےٚ ونن وٲلِس تہٕ تۄہہِ بوزن والٮ۪ن غلطی گژھِ نہ۔ بندے مومنس متعلق کوٚر بیان، حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، بخاری کتاب الدعوہ کہِ حوالہٕ، ییٚلہِ مومنس چھُ گۄناہ سرزد سپدان، سُہ ٲسۍتن معموٗلی گۄناہ، مومن چھُ گۄناہ گار گژھنہٕ پتہٕ، مومنس چھِ تقاضے بشریت کِنۍ سہو گژھنس پٮ۪ٹھ تیٖژ فکر آسان دامن گیٖر۔ أمِس چھُ باسان میون پان چھُ پہاڑ کِس دامنس تل کنہِ، وُنۍ پیٚیہِ یہِ پہاڑ مےٚ پٮ۪ٹھ، یہِ کرِ مےٚ ہلاک۔ یعنی گۄنہُک چھُس تیوٗت آسان پننہِ جایہِ سٮ۪ٹھاہ غم تہٕ فکر دامن گیٖر، اما مےٚ نِش کیازِ گوٚو گۄناہ؟ یہِ چھُ معموٗلی گۄناہس پٮ۪ٹھ تہِ آسان سٮ۪ٹھاہ زیادٕ پشیمان در دربارِ حضرت اللہ۔ مگر فرمٲوُکھ، فاسق تہٕ فاجر، فاسق تہٕ فاجر ییٚلہِ تِمن گۄناہ گژھان، تِمن چھِ باسان زن تہِ بیٖٹھ مٔچھ نستہِ پٮ۪ٹھ اور أمِس دِتُکھ مچھِ ٹاسا، یعنی گۄناہ کرنہٕ پتہٕ چھُنہٕ تِمن گۄناہ باسان، اسہِ نِش چھُ گۄناہ سرزد سپدان۔ تِمن چھِ آسان دِلس باضٲبطہٕ طور مہر آمٕژ ترٛاونہٕ، یتھ قرآنِ مجیدن کوٚر بیان، ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم غشاوہ۔ یِم گٔے تِم، یِمن دِلس چھِ مۄہر کٔرمٕژ رۄبِ کائناتن، یا رسول اللہ۔ یِمن کنن تہِ چھِ آمٕژ باضٲبطہٕ طور مۄہر کرنہٕ، یِمن باضٲبطہٕ طور چشمن چھُ آمُت پردٕ تھاونہٕ، یِمن چھُنہٕ پتہٕ گۄناہ گۄناہ باسنٕے۔ مگر رۄب دپان، ہیو، از تہِ بیدار گژھن والیا، اگر از تہِ ژٕ بیدار گژھکھ، از تہِ یِکھ پٔزیور بٔنِتھ میٲنِس دربارس اندر، تیٚلہِ چھُے مےٚ وعدٕ کوٚرمُت پننِس کلامِ مجیدس اندر، ییٚلہِ ژٕ از تہِ یِکھ میٲنِس دربارس اندر، گۄناہن ہُنٛد اعتراف کٔرِتھ، وفادٲری ہُنٛد بیِن ثبوت پیش کٔرِتھ، تیٚلہِ چھُے رۄب وعدٕ کران، ان اللہ یغفر الذنوب جمیعا، اللہ تعالیٰ چھُ سۄ ذاتِ اقدس یۄس تمام گۄناہن مغفرت کرنہٕ خٲطرٕ چھُ قادر، طاقت وول، اور تٔمۍ سٕنٛدِس رحمتس تہٕ تٔمۍ سٕنٛدِس مغفرتس چھُنہٕ ٹھرِ یِنہٕ وول کانٛہہ۔ اگر ییٚتہِ کانٛہہ کٲنٛسہِ پننِس نافرمان اولادس نافرمٲنی گژھنہٕ پتہٕ لول برِ، دُنیا دِیس پام، دپٮ۪س، ہے، ژےٚ کیازِ کٔرٕتھ أمِس نافرمان اولادس شفقت پیش، محبت پیش؟ مگر رۄب دپان، ییٚلہِ بہٕ نافرمان بندس تہِ پنُن مغفرت تھاو شاملِ حال، میٲنِس مغفرتس چھُنہٕ ٹھرِ یِنہٕ وول کانٛہہ، نہ چھُ مےٚ کانٛہہ سوال کرن وول، نہ چھُ مےٚ کانٛہہ پرژھن وول، نہ چھُ مےٚ کانٛہہ اتھ متعلق کوئری کرن وول۔ بہٕ چھُس قادر مطلق، بہٕ چھُس غافر الذنوب، بہٕ چھُس پرٛٮ۪تھ لحاظ واحد القہار آسنس سۭتۍ سۭتۍ یتھ کائناتس اندر یکتا۔ مےٚ چھُنہٕ کانٛہہ سوال کرن وول۔ ییٚلہِ بہٕ گۄناہ گارس مغفرت کرٕ، ییٚلہِ بہٕ عیب دارس پردٕ پوشی کرٕ، پروردگارا، از کر اسہِ سارنٕے ہٕنٛدٮ۪ن گۄناہن مغفرت، از کر سانٮ۪ن عیبن پردٕ پوشی۔ رۄب چھُ کران یہِ شفقت بیان کرنہٕ پتہٕ ژےٚ تہٕ مےٚ پننِس کلامِ مجیدس اندر سوال۔ دپان، مغفرت چھُ میون وسیع، اتھ چھُنہٕ شک کانٛہہ۔ رحمت چھِ میٲنۍ وسیع، اتھ چھُنہٕ شک کانٛہہ۔ مگر ژٕ بوز، یا ایھا الانسان ما غرک بربک الکریم۔ مگر انسانا، ناو پٔرۍ کہِ مسلمانا، میٲنۍ موجہِ، میٲنۍ کوٗرِ، رۄب کرن ژےٚ تہٕ مےٚ سوال، ونن والٮ۪ن سوال، بوزن والٮ۪ن سوال۔ دپان، تُہۍ چھِو پنُن پان ونان، أسۍ گٔے دانا، أسۍ گٔے اشرف المخلوقات، اسہِ چھُ بوزنُک طاقت، اسہِ چھُ وٕچھنُک طاقت، اسہِ چھِ تمیٖز کرنٕچ صلٲحیت۔ تُہۍ چھِو پنُن پان گٔنٛزراوان انسانن اندر، مگر رۄب دپان، ییٚلہِ ژےٚ میٲنۍ شفقت I باونہٕ، ییٚلہِ ژےٚ میٲنۍ مغفرتٕچ بشارت I دِنہٕ، ییٚلہِ ژےٚ میون تھزر تہٕ بجر آوٕے بیان کرنہٕ، ییٚلہِ ژےٚ میٲنۍ شفقت بٲوٕے باون والیو، مگر اے انسان، ژٕ کیازِ دوٗریوکھ امہِ باوجود پننہِ شفیق معبود برحقس نِش، یُس سٮ۪ٹھاہ پننٮ۪ن بندن سۭتۍ شفیق، کوٗتاہ شفیق؟ اکھ گیاو ثواب گار، بیاکھ گیاو میٲنۍ پٲٹھۍ یُس گۄناہ گار آسہِ۔ گۄناہ گار بوٗزِن کوٗتاہ شفیق چھُ گۄناہ گارن پٮ۪ٹھ تہِ پروردگار۔ یوسف بن حسین رحمت اللہ علیہ کرن بیان، یہِ اوس شاگرد ذی النون مصری رحمت اللہ علیہ۔ التائبون الی اللہ، التائبون الی اللہ کتاب، أتھۍ اندر واقعہ درج، دپان أمۍ سُنٛد شاگرد اوس یوسف بن حسین رحمت اللہ علیہ، ذی النون مصری رحمت اللہ علیہ سُنٛد۔ أمۍ سُنٛد شاگرد کران بیان، بہٕ اوسُس پننِس اُستادس سۭتۍ أکِس موقعس پٮ۪ٹھ تالاب بٔٹھِس پٮ۪ٹھ بِہِتھ۔ أسۍ ٲسۍ آسمان و زمین کِس تخلیٖقس پٮ۪ٹھ غور و تدبر کران۔ مگر سمندر اندر یا تالاب اندر، تالاب بوٚٹھ اوسا یا سمندر بوٚٹھ اوسا، أسۍ چھِ اتھ آبس کُن تہِ نظرا نظرا دِوان۔ اسہِ گوٚو آبس اندر اکھ جانور زن تہِ نظرِ یِوان، ییٚمِس مٲنہِ ہِش شکل ٲس۔ یِہوٚے جانور آو، یِہوٚے جانور آو تالاب بٔٹھِس نزدیٖک یا سمندر بٔٹھِس نزدیٖک۔ سمندر بٹھِ پٮ۪ٹھ گوٚو أمِس جانورس ہیوٗ بیٛاکھ جانور، یُس بِج سٕنٛز شکل اوس تھاوان، سُے گوٚو أمِس پٮ۪ٹھ سوار۔ تُہۍ تھٲیزیو یاد، مٲنہِ ہیوٗ جانور آو امہِ آبہٕ منٛز نیٖرِتھ، یِہوٚے آو تالاب بٔٹھِس کُن۔ تالاب بٔٹھِس نِش کھوٚت أمِس پیٖٹس پٮ۪ٹھ بیٛاکھ جانور، ییٚمہِ سٕنٛز بِچ ہٕنٛز شکل کٔرٕکھ بیان۔ یِہوٚے ہسا کھوٚت أمِس پٮ۪ٹھ، أمۍ نیوٗ یہِ بیٚیِس بٔٹھِس پٮ۪ٹھ۔ اَمہِ پتہٕ گٔے یِم خۄشکی اندر پنٕنۍ ذات دِوان پیش کٔرِتھ۔ اَمہِ آبہٕ منٛز کھٔتۍ، یِم چھِ دوران تیز۔ ذی النونِ مصری ووٚتھ مےٚ کُن، گوٚبرا، کینٛہہ تام خاص واقعہ چھُ رونما سپدن وول۔ أسۍ لارو یِمن جانورن پتہٕ۔ أسۍ تہِ لارے یِمن پتہٕ۔ اَسہِ تہِ گوٚو تالاب پار۔ أسۍ تہِ لارے یِمن پتہٕ۔ أکِس جایہِ وٕچھ اَسہِ اکھ نوجوان اکھ، یِہوٚے وٕچھ اَسہِ دراز پیوٚمُت۔ پتھر حظ، یِہوٚے وٕچھ اَسہِ دراز پیوٚمُت، أمِس نہٕ ہوش و حواسا کِہیٖنۍ۔ أمۍ سٕنٛدِ جسمہٕ پٮ۪ٹھ کھسان سرُپھ، یہِ سرُپھ ہٮ۪وان أمِس کنس منٛز دٲخل گژھُن۔ مگر یُس یہِ جانور تالاب منٛز گوٚو ظٲہِر، ییٚمہِ سٕنٛدِس پیٖٹس پٮ۪ٹھ بِچہِ سُنٛد ہیوٗ جانور گوٚو سوار، یِہوٚے بِچِس ہیوٗ جانور چھُ أمِس سرپھس سۭتۍ لڑٲے کران۔ یِمن گٔے واریاہس کالس لڑٲے، ٲخٕر کار مور أمۍ یہِ سرُپھ، بِچ گوٚو کامیاب أمِس مارنس اندر۔ یہِ آو واپس، بیٚیہِ گوٚو أمِس جانورس پٮ۪ٹھ سوار تہٕ بیٚیہِ ہیٚژٕکھ تالابٕچ وتھ۔ أسۍ گٔے أمِس جوانس نزدیٖک، ییٚمِس جوانس سرُپھ اوس ہٮ۪وان تکلیف واتناوُن۔ ییٚلہِ أسۍ أمِس جوانس نزدیٖک گٔے، اَسہِ وٕچھ أمِس شراب پھکھ یِوان۔ یہِ شراب چٮ۪تھ گوٚمُت مست مدہوش۔ یہِ شراب چٮ۪تھ گوٚمُت مست مدہوش۔ أمِس نہٕ پننہِ پانٕچ خبرا کینٛہہ۔ ییٚلہِ ذی النونِ مصری أمِس نزدیٖک گوٚو رحمت اللہ علیہ، دوٚپنس، اے خفتہ کہ دوست نگہبان تو۔ اگر تۄہہِ تہٕ مےٚ فِکرِ ترِ، قسمِ خدا، اگر نہٕ یہِ واریاہن سوالن چھُ جواب۔ دوٚپنس، اے خفتہ کہ دوست نگہبان تو، تو مست غافل مگر پاسبان دوست۔ دوٚپنس، شرابس منٛز لت پت انسانا، ژٕ اوسُکھ پننہِ پانہٕ نِش بے خبر، مگر ژےٚ ٲسٕے اکھ ذاتِ مبارک نگہبٲنی کران۔ ژےٚ ٲسٕے اکھ ذاتِ مبارک رٲچھ دٲری کران۔ ژٕ اوسُکھ پننہِ پانہٕ نِش بے خبر۔ بیدار کوٚرُن یہِ جوان۔ ییٚلہِ جوان بیدار گوٚو، أمِس ژٔٹ زن اتھ معاملس اندر نارٕ ژھٹھ ہِش نیٖرِتھ۔ دوٚپنس، ژےٚ کیازِ کوٚرتھس بہٕ بیدار؟ ژٕ کُس آکھ مےٚ وُزناون وول؟ دوٚپنس، بہٕ چھُس چون خٲر خواہ، بہٕ چھُس چون بوے، بہٕ چھُس چون بِہی خواہ۔ دوٚپنس، ژےٚ سۭتۍ اوس یہِ سپدن وول، اسہِ ہوو یہِ منظر رۄبِ کائناتن۔ ژےٚ اوسُے ٹوٚپھ دِنہٕ وول، زہرٕ سۭتۍ ہلاک کرن وول، مگر چانہِ حفاظتُک سامان کوٚر تالاب اندر رۄبِ کائناتن، اے غافلا۔ ژٕ چھُکھا وُنہِ تہِ أمِس پروردگار سُنٛد نافرمان؟ وُنہِ تہِ چھُکھا أمِس پروردگار سٕنٛدِ شفقت نِش دوٗر تہٕ محروم؟ ژےٚ کیٛاہ دٔلیٖل چھے گٔمٕژ؟ ژٕ کیٛازِ نافرمٲنی کران ذاتِ ذوالجلال حضرت اللہ جل شانہ سٕنٛز؟ ییٚلہِ أمۍ جوانن یہِ واقعہ بوٗز، یہِ گوٚو کھڑا، یہِ گوٚو دور تُلان۔ ذی النونِ مصری چھُس دپان، ژٕ کوٚت درٛاکھ؟ دوٚپنس، ہے، ژےٚ تٔرتھم کتھ فکرِ، یہِ گوٚو نافرمانس سۭتۍ حال۔ اگر بہٕ فرما بردار بنہٕ، مےٚ کوٗتاہ مہربان گژھِ پروردگار۔ یہِ گٔے نافرمٲنی منٛز تٔمۍ سٕنٛز شفقت۔ ییٚلہِ بہٕ فرما بردارٕے بنہٕ وۄنۍ رۄبہٕ سُنٛد، تیٚلہِ کۭژاہ شفقت تھایہِ مےٚ شاملِ حال ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ فرما بردار چھِ بنان، تیٚلہِ کوٚر بیان نبی رحمتن۔ فرمووُن، ییٚلہِ فرما بردٲری کران، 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 بندٕ چھُ رۄب سُنٛد محبوب بنان۔ رۄب سُنٛد محبوب چھُنہٕ بنان، مےٚ کٔرۍزیو معاف، یُتھ نہٕ تۄہہِ ہتک گژھِوٕ۔ رۄب سُنٛد محبوب چھُنہٕ بنان وٕگرٕ ترٲم نٮ۪بر کرنہٕ سۭتۍ، مےٚ کٔرۍزیو معاف۔ رۄب سُنٛد محبوب چھُنہٕ بنان تہرِ ترٲم نٮ۪بر کرنہٕ سۭتۍ۔ دٔپِو نہ حض، تُہۍ چھِو اتھ خلاف، أسۍ چھِنہٕ اتھ خلاف۔ یہِ چھُ صدقہٕ یِوان کرنہٕ، خٲرات یِوان کرنہٕ، یہِ چھُ مسکیٖنن ہُنٛد حق آسان۔ یہِ گژھِ لوٚتۍ پوٗرۍ دیُن مسکیٖنن۔ یہِ گژھِ نہٕ أنٛدرٕ پننہِ گرِ کڑُن تہٕ پننٮ۪نٕے بچن دیُن، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ گژھِ لوٚتۍ پوٗرۍ دیُن کۄمن؟ غریٖب ہمساین، غریٖب رشتہٕ دارن۔ تی کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ تِمن ستن، یِمن خۄش قسمتن اللہ تعالیٰ محشر کہِ دۄہ عرشہِ کِس سایس تل دی جاے۔ تۄہہِ چھو پتہ تِمن منٛز کُس آسہِ اکھ؟ تِمن منٛز کوٚرُکھ اکھ سُہ بیان، یُس دٔچھنہِ اتھٕ آسہِ خرچاوان، مگر کھوورِس اتھس آسہِ نہٕ پتہ کینٛہہ۔ اوے چھِ أسۍ دپان، کٔرِو خٲرات، کٔرِو نذر و نیاز، مگر تِمنٕے دِیِو یِم اَمِکۍ مستحق کٔرۍ بیان ذاتِ ذوالجلال تہِ اللہ۔ أسۍ چھِنہٕ نذر و نیازس خلاف، مگر أسۍ چھِ دپان، طریٖقہٕ تہِ ہیٚچھتو، طریٖقہٕ تہِ بٲیتو، طریٖقہٕ تہِ پھٔہلٲیتو، طریٖقہٕ تہِ اپنٲیتو سُے، یُس طریٖقہٕ بوو کائناتٕکۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔپِو تیٚلہِ نہ حض، یہِ کتہِ آمُت؟ ییٚتہِ چھُ کٔشیٖرِ اندر مِکسڈ کلچر۔ ییٚتہِ ٲسۍ نا ہُم بٲے تہِ بسان واریاہ، واریاہن چھِ تِہنٛز تہِ تٔرمٕژ سانٮ۪ن گرن۔ واریاہن چھِ تِہنٛز تہِ تٔرمٕژ سانٮ۪ن گرن۔ تِمن اندر چھِو تُہۍ وٕچھان خاندرُک طریٖقہٕ۔ یہِ کُن طریٖقہٕ چھُ اصلی، یُس از خاندر کرنہٕ چھُ یِوان، ییٚمہِ طریٖقہٕ واوٕ مال چھِ گنٛڈنہٕ یِوان، ڈیکوریشن سسٹم چھُ سجاونہٕ یِوان، یہِ چھِ غٲرن ہٕنٛز دین۔ یِتھے پٲٹھۍ چھِ ییٚتہِ واریاہن معاملاتن منٛز غٲرن ہُنٛد طریٖقہٕ مُسلمان ایڈاپٹ گوٚمُت کران، اپناوان گوٚمُت، یتھ منٛز أمِس پنُن پان چھُ تیوٗت گوٚمُت گہرٕ، تمہِ منٛز أمِس واپس یُن چھُ وٕنکیٚنس باسان محال۔ یُس أمِس امہِ منٛز واپس کڑِ ہے، تٔمِس چھُ یہِ دپان، یہِ گوٚو بد اعتقاد تہٕ یہِ گوٚو دُشمن۔ أسۍ گٔے نہٕ بد اعتقاد، نہ چھِ أسۍ دُشمن، أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے۔ اسہِ پزِ أکِس اکھ متعلق حُسنِ ظن تھاوُن۔ یُس تہِ رٕژ کتھ ونن وول آسہِ، تٔمۍ سٕنٛز کتھ پزِ اسہِ بلا لحاظ مسلک و جماعت قبوٗل۔ سُہ ٲسۍتن مےٚ ہیوٗ گۄناہ گار یا بیٚیہِ کانٛہہ عٲلِم ییٖتن۔ بہٕ ما چھُس عٲلِم، بہٕ گوس ادنا درجُک طالبِ علم۔ بہٕ اوسُس عرض کران، ییٚلہِ فرما بردار چھُ بنان، فرما بردار فرمو نبی رحمتن، فرموو، فرض ادا کرنہٕ سۭتۍ چھُ اللہ تعالیٰ پننِس بندس محبوب تھاوان، ٹوٹھ تھاوان۔ ییٚلہِ پتہٕ سُہ نوافلن ہُنٛد چھُ اہتمام کران، تیٚلہِ چھُس قرب دِوان پنُن، نزدیٖکی دِوان پنُن۔ ییٚلہِ وۄنۍ فرما بردار بننہٕ سۭتۍ چھُ بندٕ اللہ تعالیٰ سُنٛد محبوب بنان، رۄب چھُ انان، فنادى جبريل، رۄب چھُ انان جبریلس بُلٲیِتھ، اے جبریل، اے جبریل، مےٚ تھووُے پھلٲنۍ بندٕ ٹوٹھ، ژٕ تہِ تھاوُن ٹوٹھ۔ پتہٕ چھُ جبریل تٔمِس ٹوٹھ تھاوان۔ جبریلس چھِ پرژھان ملائکۃ المقربین، کیٛاہ ووٚنُے رۄبن؟ رۄبن دوٚپُن، مےٚ تھووُے پھلٲنۍ بندٕ فرض ادا کرنہٕ سۭتۍ، نوافل پرنہٕ سۭتۍ، ذکر و اذکار کرنہٕ سۭتۍ، فرما بردٲری ہٕنٛز کامہِ انجام دِنہٕ سۭتۍ بنووُے مےٚ پھلٲنۍ پنُن محبوب، ژٕ تہِ تھاوُن یہِ محبوب، ژٕ تہِ تھاوُن ٹوٹھ۔ فرشتہٕ دپان، أسۍ تہِ تھاوہون ٹوٹھ۔ فرشتہٕ تھاوان ٹٲٹھۍ۔ امہِ پتہٕ فرموو نبی رحمتن، امہِ پتہٕ چھُ زٔمیٖن والٮ۪ن منٛز اللہ تعالیٰ پانے أمِس بندٕ سُنٛد محبت تراوان، پانے أمِس بندٕ سُنٛد محبت تراوان۔ یُس از زٔمیٖنس پٮ۪ٹھ ژےٚ تہٕ مےٚ مقام چھُ روومُت، أسۍ چھِنہٕ حض لژھِ گٔمٕتۍ؟ اَسہِ چھا کانٛہہ ٹوٹھ تھاوان؟ اَسہِ چھِ لتہٕ دِوان، اَسہِ چھِ پوزار دِوان، اَسہِ چھِ دُتکاران، اَسہِ چھِ پھٹکاران۔ یوٚت گژھو، تتہِ چھِ أسۍ کمزور تہٕ نوتوان نظرِ یِوان۔ یہِ کیٛاہ وجہ؟ رۄب کران پانے بیان، دپان، ژٕ دوٗریوکھ مےٚ نِش، ژٕ بنیوکھ میون نافرمان، ژےٚ گوٚوُے مشرب۔ یہِ شکل صورت چھے نہٕ ژےٚ دُنیہٕکۍ کٲنٛسہِ انسانن، دُنیہٕکۍ کٲنٛسہِ عٲلمن، دُنیہٕکۍ کٲنٛسہِ فقیٖرن، دُنیہٕکۍ کٲنٛسہِ درویشن۔ نہ چھُے مٲلِس ماجہِ شکل صورت بناونُک طاقت۔ مٲلِس ماجہِ چھُ صرف نزدیٖک گژھنُک طاقت۔ یہِ حض چھِ شریعت، مےٚ کٔرۍزیو معاف۔ پتہٕ اتھ حقیٖر آبہٕ قطرس، حقیٖر آبہٕ قطرس چھُ امہِ پتہٕ پروردگار شکل دِوان۔ گۄڈٕ چھُ 40 دۄہن تھاوان أتھۍ آبہٕ قطرس منٛز، 40 دۄہ چھُس بدلاوان شکل پروردگار، پتہٕ چھُس خوٗنس منٛز کران تبدیٖل۔ پتہٕ چھُس بیٚیو 40 دۄہو اللہ تعالیٰ اتھ پیریڈس منٛز گُزاران، پتہٕ چھُس کران ماز لکھڑ عطا بیٚیہِ 40 دۄہن، پتہٕ چھُس بیٚیہِ 40 دۄہ گُزرنہٕ پتہٕ اللہ تعالیٰ اتھ ماز لکھڑِ پتہٕ شکل صورت بناوان۔ موج آسان وارِ منٛز کھنان، رۄب آسان چانہِ تہٕ میانہِ چشمہٕ بناوان۔ موج آسان بتہٕ رنان، رۄب آسان چٲنۍ تہٕ میٲنۍ اتھٕ بناوان۔ رۄب آسان چٲنۍ تہٕ میٲنۍ شکل صورت بناوان۔ یہِ چھُنہٕ مٲلِس ماجہِ طاقت۔ کُس مول دپہِ مےٚ گوٚژھ زوٚڑ نیٚچوٗ آسُن؟ کۄس موج دپہِ مےٚ گٔژھ أنۍ کوٗر آسٕنۍ؟ رۄب دپان، ییٚلہِ یژھٕ، مٲلِس ماجہِ نہٕ پتہٕے آسان، یۄس موج 9 رٮ۪تن تہٕ 9 دۄہن یا 7 دۄہن چھے رحمس منٛز للناوان، گژھ پرٛژھ پننہِ ماجہِ۔ ییٚلہِ ولادت دِوان موج، سۄ گۄڈٕنٮ۪تھ داین ونان، ہے مےٚ ؤنۍ تو مےٚ کیٛاہ زاو؟ ہے مےٚ ؤنۍ تو۔ ماجہِ نہٕ پتہٕے آسان، مےٚ کٔرۍزیو معاف، مےٚ کٔرۍزیو معاف، ماجہِ نہٕ پتہٕے آسان۔ اگر وۄنۍ کانٛہہ ونہِ، یور یِتھ، ویٖر یِتھ، ناپوٗر یِتھ، دپہِ، بہٕ ونے ژےٚ زیٚیا نیٚچوٗ کِنہٕ کوٗر، سُہ چھِ حظ پٔزیور کِنہٕ اپزیور؟ سُہ چھُنہٕ حظ اپزیور؟ تٔمِس ماجہِ نہٕ پتہ آسان، یۄس موج للناوان آسان أمِس پننِس اولادس۔ نبی رحمت صلی اللہ علیہ وسلم حظ کٔر پروردگارن آیتِ کریمہ نٲزِل۔ فرماو حظ یِمن، دپُکھ، ماجو، ییٚلہِ ہلکہٕ چھُو یہِ رحم آسان، اورٕ یور چھُو نژان یہِ ہٮ۪تھ، مگر ییٚلہِ اتھ امانتس چھُ وزن دار بناوان پروردگار، پتہٕ چھُنہٕ زیادٕ ہٮ۪کان اورٕ یور نٔژِتھ کینٛہہ۔ مگر ییٚلہِ یہِ امانت ولادت دِنُک موقعہٕ چھُ واتان، پتہٕ چھُنہٕ ماجہِ تہِ پتہٕے آسان، پتہٕ چھُ موج تہِ پرژھان داین وارنٮ۪ن، مےٚ ؤنۍ تو، مےٚ کۄس نعمت کٔر عطا ذاتِ ذوالجلال حضرت اللہ؟ رۄب فرماوان، یِہوٚے کتھ پاوان رۄب ژےٚ تہٕ مےٚ یاد۔ واللہ اخرجکم من بطونکم لا تعلمون شیئا۔ اے وٕنکیٚنس کتھ کرن والہِ، بہٕ ونہٕ پننِسٕے پانس، اے وٕنکیٚنس کھڑا پنُن پان تھاون والہِ، لُکن نِش قرآن و سنت باون والہِ، واز خان پننِس پانس ونن والہِ، مولوی پننِس پانس ونن والہِ، کر سُہ وق یاد، ییٚمہِ ساتہٕ ماجہِ ہٕنٛدِ رحمہٕ پٮ۪ٹھ دُنیٲیی زندگی اندر آکھ۔ رۄب فرماوان، لا تعلمون شیئا، کِہیٖنۍ ٲسٕے نہٕ پتہ۔ منٛزٕ اوسُکھ گندگی کُن تہِ اتھٕ پکناوان، منٛزٕ اوسُکھ نارس کُن تہِ پکان، منٛزٕ اوسُکھ غلطس کُن تہِ پکان، مگر رۄب فرماوان، وجعل لکم السمع والابصار والافئدۃ، بٕے گوس سُہ پروردگار، ییٚمۍ بوزنُک مادٕ کوٚرُے عطا، ییٚمۍ وٕچھنُک طاقت کوٚرُے عطا، ییٚمۍ دِل کوٚرُے عطا۔ رۄب دپان، کمہِ موٗجوٗب کوٚرمے عطا؟ مےٚ بنوومُکھ بوزن وول، مےٚ بنوومکھ کائناتس منٛز وٕچھن وول، مےٚ بنوومکھ دِل تھاون وول۔ مگر کمہِ موٗجوٗب؟ کوچن نژنہٕ خٲطرٕ، گلین نژنہٕ خٲطرٕ۔ مےٚ بنوومکھ کائناتس اندر شاید امے موٗجوٗب قوتِ سماعت تھاون وول، قوتِ بصارت تھاون وول، قوتِ ادراک تھاون وول۔ چانہِ سۭتۍ گژھِ دُنیاہس طغیٲنی، نعوذ باللہ۔ چانہِ سۭتۍ گژھِ دُنیاہس بربٲدی گژھٕنۍ، نعوذ باللہ۔ چانہِ سۭتۍ گژھِ امن و شانتی ہُنٛد ماحول تہہ بالا گژھُن۔ چانہِ سۭتۍ گژھِ کائناتس منٛز ظلم پھٔہلُن، جبر پھٔہلُن، بے حیٲیی ہُنٛد بازار گرم گژھُن۔ امے خٲطرٕ بنوو مےٚ نُندٕ بون کائناتس اندر۔ رۄب دپان، نا، نا، مےٚ بنوومکھ کائناتس منٛز وٕچھن وول، بوزن وول، دِل تھاون وول، لعلکم تشکرون، تاکہ ژٕ بنکھ شکر گزار، تاکہ ژٕ بنکھ شکر گزار۔ رۄب دپان، امے موٗجوٗب کریاکھ ژٕ مےٚ پٲدٕ، مگر ژٕ کر پننِس پانس احتساب۔ سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ اتھ پانس متعلق تہٕ یِمن نعمتن متعلق کری پرٛژھ گٲر پروردگار۔ پرٛژھ گٲر کری پروردگار، دۄہ چھُ یِنہٕ وول۔ ثم لتسألن یومئذ عن النعیم۔ امہِ پتہٕ چھُ اکھ دۄہ یِنہٕ وول، ییٚلہِ تمام نعمتن متعلق کری پرٛژھ گٲر پروردگار۔ پرٛژھ گٲر حظ تہِ آسہِ ژےٚ تہِ مےٚ تہِ آسہِ۔ پرٛژھ گٲر رۄب سٕنٛدِس دربارس اندر۔ اوے کوٚرُے بیان نبی رحمت صلی اللہ علیہ وسلمان، حاسبوا قبل ان تحاسبوا۔ حساب کر اے میانہِ اُمتیا پننِس پانس، سُہ دۄہ یِنہٕ برونٛہہ ییٚمہِ دۄہ حساب لاگی پروردگار۔ ییٚلہِ رۄب لاگہِ حساب، تٔمِس گژھِ حظ غلط؟ رۄبس گژھِ حظ مشرب کانٛہہ چیٖز؟ نہ۔ رۄبس چھُنہٕ مشرب گژھان کینٛہہ۔ رۄب دپان، بہٕ ہٮ۪مے حساب۔ یِمن تمام نعمتن متعلق کرے بہٕ پرٛژھ گٲر۔ اور دپے، مے کوٚرُکھ پٲدٕ، مے بنوومکھ کائناتس اندر۔ الذی خلق، بٕے گوس سُہ پروردگار، ییٚمۍ ژٕ پٲدٕ کوٚرُکھ کائناتس اندر، ییٚمۍ ژٕ شوٗرُکھ تہٕ پوٗرُکھ کائناتس اندر، ییٚمۍ اعتدال شکل و صورت کٔرنے عطا۔ رۄب دپان، یہِ کریاکھ ژٕ مےٚ امہِ موٗجوٗب نُندٕ بون پیش، تاکہ ژٕ بنکھ عملی نموٗن دُنیا خٲطرٕ۔ ژٕ بنکھ عملی نموٗن دُنیا خٲطرٕ۔ ژٕ ہایکھ لُکن گاش، مگر اگر گاش دارسٕے آسہِ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن سارنٕے مُسلمانن، سارنٕے گرن، اگر گاش دارنٕے آسہِ انہِ گٹہِ نال وولمُت، تِم کیٛاہ ہاین دُنیاہس گاش؟ ہاے نہ حض؟ گاش دارٕے ہایہِ دُنیاہس گاش۔ مگر رۄب فرماوان، یہِ گاش دار ٲس مےٚ بنٲومٕژ اُمتِ محمد رسول اللہ۔ یہِ سٲرٕے اُمت چھِ گاش دار۔ تۄہہِ اوس گاش دار پیغمبر آمُت عطا کرنہٕ، محمد رسول اللہ۔ کیُتھ گاش دار؟ یِمن انسانیتٕچ ٲس تیٖژ فکر۔ تُہۍ کھوٗلزیو یورٕ گٔژھِتھ۔ ضمنن یاد پاون پروردگار۔ مسلم کتاب الفضائل کھوٗلزیو تُہۍ یورٕ گٔژھِتھ۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان، قبیلہ دوس منٛز اوٚن دوٚیِم مےٚ ایمان۔ گۄڈٕنیتھ اوٚن ایمان طفیل بن عمر الدوسی رضی اللہ تعالیٰ، تٔمۍ سٕنٛدِ دعوتہٕ سۭتۍ اوٚن پتہٕ مےٚ ایمان۔ اور امہِ پتہٕ ییٚلہِ بہٕ قبیلہ دوسس گوس یِہوٚے گاش دِنہِ، تِمو کوٚر نہٕ یہِ گاش قبوٗل۔ أسۍ آیہِ، یِم ایماندار ٲسۍ، أسۍ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کوٚر عرض، ان دوسا قد کفرت و ابت۔ قبیلہ دوسن حض کوٚر انکار، تِمو حض پھِر بُتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمو حض کوٚر انکار، تِمو مون نہٕ یہِ اسلام کینٛہہ۔ فرمووُکھ، وۄنۍ کیٛاہ چھُ تُہُنٛد غرض؟ اَسہِ کوٚر عرض، فادعوا، تِہنٛدِ خٲطرٕ کٔرِو حض دعا، یعنی تِمن ہٕنٛدِ ہلاکتُک کٔرِو دعا۔ تِمو کیٛازِ مون نہٕ اسلام؟ وٕچھِو گاشدار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان چھِ دپان، تِمو نہ حض مونُے، تِمن کر حض بد دعا۔ راوی کرن بیان، دپان، یُتھُے پنُن دستِ مبارک کٔرۍ کھڑا نبی رحمتن صلی اللہ علیہ وسلم۔ راویس گوٚو خیال، قبیلہ دوس گوٚو ہلاک، اگر ہلاکتُک دعا کوٚرُکھ نبی رحمتن صلی اللہ علیہ وسلم۔ قبیلہ دوس گوٚو تباہ، برباد، اگر بربٲدی ہُنٛد دعا کوٚرُکھ نبی رحمتن صلی اللہ علیہ وسلم۔ مگر رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ پنٕنۍ دستِ مبارک تُلۍ تھوٚد، یِمو کوٚر اللہ تعالیٰ سٕنٛدِس دربارس اندر عرض، اللہم اہد قوم دوسا وأت بها۔ اے پروردگارا، قبیلہ دوسس کر ہدایت، قبیلہ دوس انُن نزدیک جناب محمد رسول اللہ۔ بہٕ چھُس نہٕ بد دعا کران کائناتس اندر، بہٕ چھُس کائنات گاشس کُن انان، بہٕ چھُس کائنات ظلمات منٛز نٮ۪بر کڑن خٲطرٕ آمُت، بہٕ چھُس کائناتس آمُت گاش دِنہِ۔ امہِ پتہٕ آیہِ یہِ ذمہٕ دٲری ژےٚ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ تراونہٕ مسلمانا۔ اگر کائنات وٕچھن، یہِ ہسا چھُ انہِ گٹہِ اندر مبتلا۔ پنٕنۍ بستی وٕچھن، یہِ چھِ انہِ گٹہِ اندر مبتلا۔ یہِ بستی کٔڑزن انہِ گٹہِ منٛز نٮ۪بر، یہِ أنزٮ۪کھ گاشس کُن مسلمانا۔ رۄب دپان، آیو، مےٚ بنایامکھ نُندٕ بون کائناتس اندر، مےٚ تھایاوٕے مٹہِ کائناتس اندر۔ ژٕ ٲسۍ زِ دۄہس تہٕ راتس اندر پانٛژن وقتن میٲنِس دربارس اندر سربسجود سپدان، ژٕ ٲسۍ زِ نماز کران ادا، مگر ژٕ کوٗتاہ نافرمان بنیوکھ۔ ژٕ چھُکھ بانگ بوٗزِتھ گلین تہٕ کوچن پھیران، ژےٚ چھے نماز گٔمٕژ مشرب، ژےٚ چھُے حیا گوٚمُت مشرب۔ دٔپِو نہ حض، ژےٚ کیٛازِ ووٚنُتھ نماز؟ دٔپِو نہ حض، ژےٚ کیٛازِ ووٚنُتھ نماز؟ اسلامُک دعویٰ کرنہٕ پتہٕ چھُ گۄڈٕنیُک حق مٹہِ آمُت تھاونہٕ۔ ییٚمۍ تہِ کلمہٕ پوٚر، تٔمۍ سُنٛدُے کلمہٕ پرُن چھُ حق، مبنی بر حق۔ ییٚمۍ پنُن پان امہِ پتہٕ نمازِ گُزار دیُت پیش، اگر کلمہٕ پوٚرُن، امہِ پتہٕ نماز پٔرٕن نہٕ کینٛہہ، دِیَس نہٕ کلمہٕ پرُن فٲیدٕ در دربارِ حضرت اللہ جل شانہ۔ فرمووُکھ، ییٚلہِ ژٕ بالغ گوٚو، بلوغتس ووتُکھ، اگر امہِ پتہٕ نماز ژےٚ ترٲوٕتھ، تیٚلہِ بوز اعلان نبی اکرم صلی اللہ علیہ وسلم فرماوان، بین العبد والکفر والشرک ترک الصلاۃ۔ فرمووُکھ، أکِس مومن بندس، أکِس کٲفرس، أکِس مشرکس چھِ فرق کران نماز۔ فرمووُکھ، تٔمِس دِیِو مشرک فتوا، تٔمِس دِیِو کٲفر فتوا۔ ادٕ چھُ سُہ کلمہٕ گو، ادٕ چھُ سُہ کلمہٕ گو۔ اگر تٔمۍ کلمہٕ آسہِ پوٚرمُت، امہِ پتہٕ وٕچھُن بے نمٲز، تٔمِس چھُ حدیث ونان، یہِ چھُ حکمِ کفرس اندر تہِ، یہِ چھُ شرکہٕ کِس فتواہس منٛز تہِ یِوان۔ فرمووُکھ، أکِس مشرکس، أکِس کٲفرس چھِ فرق کران صرف نماز، صرف نماز۔ اگر بے نماز اوس مسلمان، اگر بے نماز اوس مسلمان، یہود تہٕ نصارا زٲنِہُکھ حض؟ ییٚلہِ أسۍ وُنۍ نماز پرو نا، خۄفتن نماز، اگر اللہ تعالیٰ ہن پرنہٕ دِژ، أسۍ منٛگو رۄبس دعا، منٛگوس پروردگارا، گۄڈٕ کرہوس تعریف، الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ امہِ پتہٕ کرہوس ایگریمنٹ، امہِ پتہٕ کرو وعدٕ، ایاک نعبد و ایاک، أسۍ حض کرہوے چٲنی یوت عبادت، ژےٚ یوت منٛگہوے مدد۔ یہِ چھِ أسۍ وعدٕ کران سٲری۔ چھِنہٕ حض وعدٕ کران؟ ویٖرِکۍ مسلمان تہِ، بہٕ چھُس تۄہہِ ہمساے، اڑٮ۪ن آس بہٕ نیٚچوِس برابر، اڑٮ۪ن چھُس بٲیِس برابر، أڑۍ چھِم لۄکٕٹۍ، تِم گٔے میٲنۍ گوٚبٕرۍ۔ ییٚتِچ کوٗر چھِ میانہِ جگرُک حصہٕ، ییٚتیُک جوان چھُ میانٮ۪ن چشمن ہُنٛد سۄرمہٕ۔ أسۍ ما چھِ بیوٚن بیوٚن؟ یہِ چھِنہٕ حض أسۍ وعدٕ کران؟ ییٚلہِ أسۍ وعدٕ چھِ کران، أسۍ کرہوے چٲنی یوت بندگی، ژےٚ یوت منٛگہوے مدد، امہِ پتہٕ شوٗبہِ حض بیٚیہِ کٲنٛسہِ بندگی؟ شوٗبیا؟ اگر امہِ پتہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز بندگی کرو، تُہۍ دٔپِو نہ حض، بندگی کیٛاہ گٔے؟ بندگی گٔے اتھٕ چھِنہ کھڑا کران، بندگی گٔے یہِ تہِ۔ اگر اتھٕ کٔرۍ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس اندر کھڑا، یہِ تہِ گٔے غٲرس بندگی کرٕنۍ، أتھۍ چھِ ونان شرک۔ شرک چھُنہٕ کُنہِ کُلِس ناو، یُتھ نہٕ تۄہہِ خیال آسِوٕ، نہ چھُ کُنہِ پھرٛستس ناو۔ شرک گوٚو، اتھٕ چھُ تُلٕنۍ تھوٚد صرف رۄب سٕنٛدِس دربارس اندر، ڈیکہٕ چھُ نمراوُن رۄب سٕنٛدِس دربارس اندر۔ اگر یہِ ڈیکہٕ نمیو رۄب سٕنٛدِ دربار بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس اندر، مٲلۍ سٕنٛزِ قبرِ برونٛہہ کنہِ، ماجہِ ہٕنٛزِ قبرِ برونٛہہ کنہِ، پیٖرٕ سٕنٛزِ قبرِ برونٛہہ کنہِ، درویش سٕنٛزِ قبرِ برونٛہہ کنہِ، یِہوٚے کوٚر شرک بیان نبی رحمت صلی اللہ علیہ وسلم ہن۔ یہِ چھِ أسۍ وعدٕ کران، یہِ چھِ أسۍ وعدٕ کران۔ امہِ پتہٕ کیٛاہ؟ امہِ پتہٕ چھِس منٛگان، اہدنا الصراط، پروردگارا، اسہِ ہاو سا سیوٚز وتھ۔ پتہٕ چھِس ونان، صراط الذین انعمت، پروردگارا، اسہِ ہاو تِمن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا، یِمن ژےٚ انعام کوٚرُتھ۔ تہِ چھُ رۄب پتہٕ پانے ونان، تِم کم گٔے یِمن مےٚ انعام کوٚر عطا؟ تِم گٔے نبیین، صدیقین، شہداء تہٕ صالح، یِمے گٔے انعام یافتہٕ۔ امہِ پتہٕ چھِس منٛگان دعا، غیر المغضوب علیہم، تِمن ہٕنٛز وتھ ہٲوزِ نہٕ یِمن پٮ۪ٹھ ژٕ غضبناک گوکھ، تِم گٔے یہوٗدۍ، ولا الضالین، بیٚیہِ یِم گمراہ گٔے، تِم گٔے نصارا، تِم گٔے نصارا۔ مگر تُہۍ وٕچھزیو، یہِ مےٚ ونُن چھُ تہِ بوٗززیو، یِمن چھِ ونان اہلِ کتاب۔ اگر یِم کرن ذبیحہ، یعنی کھش کرن کھش، یہوٗدۍ کرِ کۄکر پوٗتِس کھش، یہوٗدۍ کرِ کٹس کھش، فرمووُکھ، یِہُنٛد ذبیحہ چھُ تُہنٛدِ خٲطرٕ جٲیز۔ یعنی اگر یِم کرن کھش، أسۍ ہٮ۪کو یِہنٛدِ اتھٕ یُس کۄکر پوٗت مارنہٕ آسہِ آمُت، سُہ ہٮ۪کو أسۍ ذبح، یُس یِہنٛدِ اتھٕ کٹھ آسہِ مارنہٕ آمُت، سُہ ہٮ۪کو أسۍ ذبح کٔرِتھ۔ مگر فرمووُکھ، یُس بے نمٲزۍ سٕنٛدِ اتھٕ ذبح کوٚرمُت کانٛہہ چیٖز کھیٚیہِ، بے نمٲزۍ سٕنٛدِ اتھٕ ذبح کرُن چھُ حرام۔ تۄہہِ چھا فکرِ تران؟ یہوٗدۍ سُنٛد ذبیحہ چھُ حلال سانہِ خٲطرٕ، نصارا سُنٛد ذبیحہ چھُ جٲیز سانہِ خٲطرٕ، مگر اگر کانٛہہ بے نمٲزۍ کھش کرِ، بے نمٲزۍ سٕنٛدِ اتھٕ یُس کھش چھُ یِوان کرنہٕ، سُہ چھُ موٚکُر گژھان، سُہ چھُ موٚکُر گژھان۔ فرمووُکھ، ہیو نافرمان بنن والیا، وۄنۍ آوُے ماہِ رمضانُک سیزن نزدیٖک، وۄنۍ پرکھ نماز، پتہٕ آسی سیکنڈن پٮ۪ٹھ لڑٲے۔ ہیو ماہِ رمضانس لڑٲے ژُون والیا، ؤری کِس ؤریس گویا مشرب، حی علی الصلاح، حی علی الفلاح۔ یہِ مسجد ہا آسی باضٲبطہٕ طور دعوے دار، دپی، ہیو مےٚ کتھو کوٚرُتھ پلستر؟ ہیو مےٚ تھٲوزِ خامٕے، مگر پنُن ڈیکہٕ کٔرزِ آباد میٲنِس دربارس منٛز یِنہٕ سۭتۍ۔ اگر نہٕ مےٚ سیٖمٹھ آسہِ ہے، اگر مےٚ لبہِ آسہِ ہے ربٕے مٔرِتھ، مےٚ ٲس تی قبوٗل، مگر اگر اندر اژن وٲلۍ آسہِ ہن، تیٚلہِ ٲس مسجد پٔزۍ پٲٹھۍ آباد، تیٚلہِ ٲس مسجد آباد۔ یتھ مسجد منٛز نماز اوس پران محمد، یتھ مسجد ژونٛگ تہِ اوس نہٕ آسان، انہِ گٹہِ ٲسۍ نماز پران، اوے چھِ أسۍ ونان، انہِ گٹہِ اگر کُنہِ ساتہٕ نماز پرنُک موقعہٕ میلہِ، گژھِ نہٕ پرٕنۍ عام حالتن منٛز۔ وۄنۍ اگر پاور نیوٗکھ اچانک، انہِ گٹہِ چھِ وۄنۍ مسلمان، یِمن آو عذر امہِ ساتہٕ، عذرٕ کِس حالتس منٛز ہیٚکن یِم انہِ گٹہِ نماز پٔرِتھ۔ اگر کانٛہہ صف منٛز نٮ۪بر درٛاو، پتہٕ ترٛووُن سُچ، تٔمِس چھَنہٕ نٮ۪ماز قابلِ قبوٗل۔ پتہٕ بیٚہہِ بیٚیِس صفس منٛز، دپہِ، شاید مےٚ آیہِ وۄنۍ سٲرٕے نٮ۪ماز۔ تٔمۍ سٕنٛز نٮ۪ماز چھَنہٕ قابلِ قبوٗل کینٛہہ۔ یتھ مسجدِ منٛز پنُن جبیٖنِ مبارک اوس جُکاوان محمد، تتھ مسجد چھو پتہ حالت کیٛاہ ٲس؟ تتھ مسجد منٛز ییٚلہِ جبیٖنِ مبارک اوس جُکاونہٕ یِوان، ییٚلہِ سجدے مبارک پٮ۪ٹھ ٲسۍ جبیٖنِ مبارک تھوٚد تُلان، اتے ٲس تمہِ مسجدِ ہٕنٛز گرد آسان لٲرمٕژ جبیٖنِ مقدسس نبی رحمت صلی اللہ علیہ وسلم ہس۔ مگر سۄ مسجد ٲس نمازیو سۭتۍ آباد۔ یہِ فرمووُکھ ٲخر زمانٕچ پیشن گویی، یُتھ نہٕ تُہۍ دٔپِو، یہِ آو اَسہِ تنقیٖد کرنہِ۔ نہ حظ، بہٕ کیٛاہ تنقیٖد کرٕ؟ مےٚ نَے چھُ عملٕے، نہ چھُم علمٕے، بہٕ کیٛاہ کرہو تۄہہِ تنقیٖد؟ البتہ آسہٕ بہٕ پننِس پانس کتھ یاد پاونہِ، بیٚیہِ آسو تۄہہِ تہِ کتھ یاد پاونہِ۔ بہٕ چھُس نہٕ تنقیٖد کران۔ یہِ فرمووُکھ ٲخر زمانٕچ پیشن گویی، رنگ روغن آسہِ مسجدن، سٮ۪ٹھاہ رنگ روغن آسہِ، سٮ۪ٹھاہ زیب و زینت آسہِ مسجدن۔ فرمووُکھ، مگر مسجد آسن زیب و زینت آسنہٕ باوجوٗد غٲر آباد۔ یتھ مسجدِ زیب و زینت آسہِ، یتھ مسجدِ ماربل آسہِ لٲگِتھ، ٹٲل آسہِ لٲگِتھ، سۄ چھِ حظ غٲر آباد؟ مسجد آسن 10 دُکان، 15 دُکان، 20 دُکان، امے سۭتۍ چھا مسجد آباد؟ امے سۭتۍ چھا حظ مسجد آباد؟ تیٚلہِ کیٛاہ فرمووُکھ مسجد آسن غٲر آباد؟ مسجد آسن امہِ موٗجوٗب غٲر آباد، مسجد منٛز آسن نماز غٲیب، نماز آسن غٲیب۔ سحر وقتن آسہِ بٲنٛگ پران، الصلاۃ خیر من النوم۔ اکھ آسہِ امام، بیٚیہِ آسہِ زیادٕ کھۄتہٕ زیادٕ بٲنٛگۍ۔ اگر ترٛیٚیمِس تہِ نِندرِ رۄخصت دیُت تہٕ ترٛیٚیِم تہِ ہیٚکہِ ٲسِتھ۔ نتہٕ چھِ آسان اکثر یِمن رٮ۪تن، مے، جوٗن، جُلے، اگستس منٛز چھِ آسان گامہٕ مسجدن منٛز زٕ تہٕ ترٛےٚ مُقتدی، زٕ تہٕ ترٛےٚ مُقتدی۔ مگر یاد تھٲوزیو، فرموو نبی رحمتن، یُس آفتاب کھسنس تام بسترس پٮ۪ٹھ چھُ شۄنٛگان، تٔمۍ سٕنٛدِس کنس، دٔچھنِس کنس چھُ پِشاب چھکان شیطان۔ پِشاب چھکان شیطان۔ ییٚمۍ سٕنٛدِس کنس صُبحٲے پِشاب چھکہِ شیطان، تٔمِس نیرِ حظ دۄہ رُت کِنہٕ تٔمِس نیرِ غلط؟ تٔمِس نیرِ نہٕ حظ غلط؟ فرمووُکھ، مگر بوٗزِو، من حافظ علی الصلاۃ، ییٚمۍ نمازن کٔر وۄنۍ حفاظت۔ سُہ کیٛاہ حفاظت؟ گٔڑِتھ تہٕ ژٔڑِتھ پٔرٕن نہ حظ۔ نمازن گٔے سۄے حفاظت۔ نمازن حفاظت گٔے کرٕنۍ، ارکان کٔرِن برابر، شرائط کٔرِن برابر، سنن کٔرِن برابر، واجبات کٔرِن برابر، تِم کٔرِن برابر۔ اور بیٚیہِ پٔرٕن وقتس پٮ۪ٹھ نماز۔ فرمو، کانت لہ نورا و نجاتا و برہانا الی یوم القیامہ۔ أمِس آسہِ یہِ نماز محشر کِس میدانس اندر، اکھ دی یہِ نماز أمِس نوٗر، بیٚیہِ دِیَس نجات، بیٚیہِ دِیَس دلیٖل۔ نمازِ گُزارس آسہِ نمازِ ہٕنٛدِ عملہِ سۭتۍ نوٗر برونٛٹھ برونٛہہ، ییٚمہِ نوٗرٕ سۭتۍ یہِ اتھ انہِ گٔٹہِ ہٕنٛدِس مٲدانس منٛز آسہِ برونٛہہ برونٛہہ پکان، پُلہِ صراط ہیٚکہِ پار کٔرِتھ۔ ییٚمۍ نہٕ نماز آسہِ حفاظت کٔرمٕژ کینٛہہ، فرمووُکھ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسہِ؟ تٔمۍ سٕنٛدِ خٲطرٕ آسہِ انہِ گٔٹ، تٔمۍ سٕنٛدِ خٲطرٕ آسہِ زوال، اور بیٚیہِ آسہِ سُہ ومع امیہ ابن خلف و قارون و ہامان و فرعون۔ سُہ آسہِ قارونس سۭتۍ، سُہ آسہِ امیہ بن خلفس سۭتۍ، سُہ آسہِ فرعونس سۭتۍ محشر کِس میدانس اندر۔ محشر کِس میدانس اندر آسہِ بے نمٲزۍ کٔمِس سۭتۍ؟ فرعونس سۭتۍ، امیہ بن خلفس سۭتۍ۔ اجتماع کرُن چھُ سہل، اجتماعٕکۍ تقاضہٕ پوٗرٕ کرٕنۍ چھِ سخ۔ مگر یاد تھٲوزیو، ناپٲر چھو میانیو کورٮ۪و، یُتھ نہٕ دٔپِو، یہِ چھِ مردنٕے یوت۔ یُتھ نہٕ خیال آسِوٕ، بانگ ییٚلہِ پرنہٕ چھِ یِوان، یہِ چھِ ناپٲرۍ چھِ کورِ تہِ یِوان پرنہٕ، ویٖرِ چھِ کورِ تہِ، بانڈر پٲرۍ چھِ کورِ تہِ، یہِ چھِ بیورٕ چھِ کورِ تہِ، یہِ چھِ ہِرگام چھِ کورِ تہِ، یہِ چھِ دٔچھِنۍ پٲرۍ کِس پرٛٮ۪تھ کٲنٛسہِ مُسلمانس یِوان پرنہٕ۔ اور پرٛٮ۪تھ کٲنٛسہِ چھِ بانگ تقاضہٕ کران، اُٹھِتھ کھڑا گژھ، وضو کر، سجدٕ ریز سپُد در دربارِ حضرت اللہ۔ اگر نہٕ بانگ بوٗزِتھ کھڑا گوکھ، اگر بانگ بوٗزِتھ ججیٖرِ ہُنٛد نلچہِ تھووُتھ ٲسس منٛزٕے، اگر امہِ پتہٕ ٹی وی یس نِشی بیوٗٹھُکھ کیبلہِ ہُنٛد پروگرام وٕچھنہِ، تیٚلہِ بوز، پتہٕ میوٗلُے 2 گھنٹہِ توفیٖق، 2 گھنٹہِ پوٚرُتھ نماز۔ وارٕ بوز، تیٚلہِ آکھ تتھ وعیٖدس منٛز یۄس وعیٖد قرآنِ مجیٖدن کٔر، فویل للمصلین، وٲل ٲسِن نمازِ گُزارن، وٲل ٲسِن نمازِ گُزارن۔ اکہِ جمٲژ روٚٹوٕ یِہوٚے آیتِ کریٖمہ۔ تِمن ییٚلہِ ونان چھُ، تُہۍ کیازِ نہٕ نماز پران؟ تِم دپان، نمازِ گُزارنٕے چھُ تتہِ وٲل۔ أسۍ بنے نہٕ وٕنہِ تِم نمٲزۍ کینٛہہ یِمن نہٕ وٲل چھُ۔ تِمو کوٚروٕ غلط امیُک ترجمہٕ۔ یہِ نہ حض چھُ اسنُک مقام، یہ رونے کا مقام ہے۔ تِمن ییٚلہِ پرٛژھنہٕ یِوان، دپان، ہے، تتہِ چھُ نمازِ گُزارس آمُت وٲل کرنہٕ، أسۍ چھِنہٕ وٕنہِ تتھ قٲبِل کینٛہہ کہِ سٲنۍ نماز آسہِ وٲلہٕ بغٲر۔ یعنی أسۍ چھِ وٕنہِ سران، أسۍ چھِ وٕنہِ سران۔ تِم چھِ سران برابر یوٚتام تِم قبرِ بٔٹھِس تام واتان۔ تِم چھِ توٚتتھ تام روزان سران۔ ییٚلہِ تِم قبرِ بٔٹھِس پٮ۪ٹھ واتن، پتہٕ تارِ تِمن فکرِ ذاتِ ذوالجلال حضرتِ، پتہٕ تارِکھ فکرِ پروردگار۔ یِہوٚے تربیت دِژٕکھ غلط۔ ہیا، گۄڈٕ کر ژٕ أنٛدروٗن صاف، ادٕ پَر نماز۔ یہِ گوٚو تصوف، یہِ گوٚو باضٲبطہٕ طور دھوکہٕ۔ فرمووُکھ نہ، امہِ خٲطرٕ چھِنہٕ أنٛدرم دۄیِنۍ۔ یُتھ نہٕ ژےٚ خیال آسہِ، شیخ نور الدین علیہ رحمہس اوس ساتھی منصور، تٔمۍ چھِ أنٛدرم دۄیمٕتۍ۔ غلط، غلط، قسمِ خدا۔ یہِ نَے چھِ تہمت لاگنہٕ یِوان شیخ نور الدین علیہ رحمہس، تہمت لاگنہٕ یِوان شیخ نور الدین رحمت اللہ علیہس۔ ساروی کھۄتہٕ زیادٕ متقی تہٕ پرہیزگار اوس محمد۔ ییٚلہِ تِمو نمازِ خٲطرٕ چھُ وضوٗ کوٚرمُت، تِمو چھُ حض جسمِ مبارک کٲنٛسہِ صحابی سُنٛد ژوٚٹمُت، پتہٕ چھِ یَس أنٛدرم دٲنمٕتۍ۔ چھِ یَس حض؟ تِمو فرموو، ییٚلہِ نمازِ خٲطرٕ ٲسِو وضوٗ کران، اگر استنجا ضروٗرت آسہِ، تیٚلہِ ٲسۍزیو استنجا کران۔ تیٚلہِ ٲسۍزیو کیٛاہ کران؟ استنجا۔ استنجا چھُنہٕ یِوان وضوٗہس اندر کینٛہہ، یہِ چھُ الگ اکھ۔ وضوٗ فرمووُکھ اتھٕ پٔٹھراونہٕ پٮ۪ٹھ۔ وضوٗ ییٚلہِ شروٗع ٲسِو کران، یہِ چھُ گژھان اتھٕ پٔٹھراونہٕ پٮ۪ٹھ۔ شروٗعس منٛز ٲسۍزیو پران بسم اللہ، شروٗعس منٛز ٲسۍزیو پران۔ امہِ پتہٕ ٲسۍزیو برابر اتھٕ ہژٮ۪ن تام چھلان، بیٚیہِ ٲسۍزیو أنٛگجن کران کھلال۔ امہِ پتہٕ ٲسۍزیو ترٛیٚیہِ لٹہِ کران کۄلکس۔ امہِ پتہٕ ٲسۍزیو ترٛیٚیہِ لٹہِ شیران نستہِ آب۔ امہِ پتہٕ ٲسۍزیو بُتھِس ترٛیٚیہِ لٹہِ شیران آب۔ پتہٕ ٲسۍزیو دٔچھِنۍ نٔر چھلان کھۄنوٹن تام۔ پتہٕ ٲسۍزیو بیٛاکھ نٔر چھلان۔ پتہٕ ٲسۍزیو مسح کران، مسح پننِس کلس۔ مسح تہِ بوٗزِو، یِم ترٛےٚ أنٛگجہِ ٲسۍزیو رلاوان۔ پتہٕ ٲسۍزیو برابر نِوان پٔتمِس حصس تام یہِ اتھٕ۔ پتہٕ ٲسۍزیو واپس انان، پتہٕ ٲسۍزیو یِتھ پٲٹھۍ رلاوان، پتہٕ ٲسۍزیو یِم أنٛگجہِ تراوان کتھ منٛز؟ کنن منٛز۔ گوٚو أنٛدرِم حصہٕ۔ پتہٕ ٲسۍزیو نۄٹھ کنو پیٚٹھۍ پھِرناوان، یہِ گوٚو مسح، یہِ گوٚو مسح۔ امہِ پتہٕ ٲسۍزیو دٔچھُن کھۄر چھلان، پتہٕ ٲسۍزیو دٔچھنہِ کرٛیٖژِ پٮ۪ٹھ کھلال شروٗع کران، پتہٕ ٲسۍزیو برابر کھوورِس کھۄرٕ کِس کرٛیٖژس تام برابر کھلال کران، بیٚیہِ ٲسۍزیو گۄڈن تام برابر چھلان، گۄڈن تام برابر چھلان۔ اگر گۄڈٕ تھٲیوٕ خۄشک، فرمووُکھ، یہِ ہن زالِوٕ جہنمس پروردگار۔ اگر گۄڈٕ تھٲیوٕ، بس گٔیوٕ تُہۍ نمازِ خٲطرٕ وۄنۍ قٲبِل۔ نمازِ قٲبِل گٔیوٕ تُہۍ امے سۭتۍ۔ أنٛدرم چھِنہٕ دۄیِنۍ کینٛہہ، أنٛدرم چھِنہٕ دۄیِنۍ کینٛہہ۔ بس یِہوٚے گٔے پٲکی۔ امہِ پتہٕ أژِو مسجدِ اندر، پٔرِو نماز، پٔرِو نماز۔ اور یقیٖن سان ٲسِو پران، دپان ٲسِو، میون سجدٕ کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اگر نہٕ نماز پٔروٕ بانگ بوٗزِتھ، پتہٕ پٔرٕتھ 2 گھنٹہٕ نماز، نمازے پٔرٕتھ، تکبیر تحریمہ کوٚرُتھ، ثنا پٔرٕتھ، سورہ فاتحہ پوٚرُتھ، زمِ سوٗر پوٚرُتھ، رکوع کوٚرُتھ، سجدٕ کوٚرُتھ، مگر رۄب چھُے فرماوان، نماز پرنہٕ باوجوٗد چھے نہٕ رۄب سٕنٛدِس دربارس اندر قبوٗلٕے۔ کیازِ؟ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ یہِ ووٚن حض مےٚ کِنہٕ شیخ صٲبن؟ یہِ ووٚن شیخ صٲبن۔ دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ یِہوٚے گوٚو بزرگانِ دیٖنن سۭتۍ محبت۔ بزرگانِ دیٖنن سۭتۍ چھُنہٕ نہ شیٖریٖن سۭتۍ یِوان محبت کرنہٕ، نہ کھٔزرو سۭتۍ۔ بزرگانِ دیٖنن سۭتۍ چھُ محبت یِوان کرنہٕ، یہِ تِمو ووٚن تہِ کرُن، یہِ تِمو ووٚن تہِ کرُن۔ تُہۍ زٲنِو نہٕ شیخ حمزہ مخدومی رحمتہ اللہ علیہ، زٲنِو نہٕ حض؟ تٔمۍ سُنٛد آسِوٕ بوٗزمُت۔ شیخ حمزہ مخدومی رحمت اللہ علیہ اوس، تیٚلہِ ٲس نہٕ گٲڑۍ سینٹرو، تیٚلہِ ٲس نہٕ گٲڑۍ ماروتی، تیٚلہِ ٲس نہٕ گٲڑۍ سومو، تیٚلہِ ٲس نہٕ گٲڑۍ ٹرک، تیٚلہِ ٲسۍ گُرٮ۪ن پٮ۪ٹھ اورٕ یورٕ نژان۔ اور تیٚلہِ اوس اُستادس تہٕ شاگردس پانہٕ ؤنۍ عظیٖم رشتہٕ آسان۔ اُستادس ٲسۍ سوارِ پٮ۪ٹھ بیٚہناوان، لاکمہِ ٲسِس تھپھ کران، پتہٕ ٲسِس اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ پکناوان۔ شیخ حمزہ مخدومی رحمت اللہ علیہ سٕنٛدِس گُرِس تہِ اوس لاکمہِ اکھ مُریٖدا تھپھ کران، اکھ شاگردا تھپھ کران۔ اکہِ دۄہ شیخ حمزہ مخدومی رحمت اللہ علیہ سُنٛد یہِ معتقد، یہِ شاگرد، یِنہٕ بورن صُبحس پٔتۍ شیخ صٲبنہِ سوارِ لاکمہِ تھپھ کرنس۔ أمِس پرُژھ باقیو ساتھیو، "ژٕ کیازِ نہٕ شیخ صٲبنہِ سوارِ لاکمہِ تھپھ کران؟" دوٚپنکھ، "بہٕ چھُس نہٕ آز شیخ صٲبنہِ سوارِ لاکمہِ تھپھ کرنس قٲبِل کینٛہہ۔" دوٚپہس، "وجہ؟" دوٚپنکھ، "بہٕ ہٮ۪کو نہٕ ؤنِتھ وجہ۔" دوٚپہس، "نہ، وجہ کر بیان۔" دوٚپنکھ، "بہٕ ونہو، بہٕ کیازِ چھُس نہٕ شیخ حمزہ مخدومی رحمت اللہ علیہ سٕنٛدِ سوارِ لاکمہِ تھپھ کرنس قٲبِل۔ ییٚمہِ ساتہٕ سُہ کوٹھ آز صُبحس پٔتۍ مسجدِ اندر دٲخل گوٚو، میٲنۍ اُستادن ٲس دٔچھُن کُن سلام پھِرمٕژ تمہِ ساتہٕ۔ آز گٔے مےٚ کوٹھس صُبحٕچ نماز باجماعت مِس۔ آز روٗدُس نہٕ تتھ قٲبِل۔ آز کرٕ بہٕ شیخ حمزہ مخدومی رحمت اللہ علیہ سٕنٛدِ سوارِ لاکمہِ تھپھ۔" تقویٰ اوس یہِ، یہِ اوس حیا، یہِ اوس پرہیزگٲری۔ دوٚپُن، وۄستادس کِتھ پٲٹھۍ ہٮ۪کہٕ بُتھ دِتھ؟ وۄستادن وٕچھُس آز صُبحن فجر نمازِ غٲر حٲضِر، لہذا ہٮ۪کہٕ نہٕ وۄستادس سۭتۍ بُتھ رلٲیِتھ کینٛہہ۔ آز چھا یُتھُے حیا؟ آز چھا یُتھُے حیا؟ آز چھُ مول تہِ وۄتھان 8 بجہِ تہٕ نیٚچوٗ تہِ وۄتھان۔ آز چھُ موج تہِ وۄتھان 8 بجہِ تہٕ کوٗر تہِ وۄتھان 8 بجہِ۔ آز نہ چھُ مٲلِسٕے یہِ سبق یاد، نہ چھُ نیٚچوِسٕے یہِ سبق یاد۔ آز نہ چھُ ماجے یہِ سبق یاد، نہ چھُ کورے یہِ سبق یاد۔ مگر یاد تھٲیِو، ناپٲرۍ چھو میانیو ماجو، کوریو، ہمشیرو، تُہۍ تہِ تھٲیِو یاد۔ فرمووُکھ، اگر بے نمٲز اتھ معاملس اندر، بے نمٲز اگر اتھ معاملس اندر تۄہہِ آسہِ غذا تیار کران، احتیاطٕے پزِ کرُن۔ بے نمٲز سٕنٛدِ اتھٕ پزِ نہٕ غذا تناول کرُن۔ بے نمٲز سٕنٛدِ اتھٕ پزِ نہٕ غذا تناول کرُن کینٛہہ، بلکہِ چھُ آمُت واقعاتن اندر، واللہ اعلم بالصواب، یہِ واقعہ کتھ حدس تامتھ چھُ صحیح، مےٚ چھُنہٕ اتھ متعلق تحقیق کینٛہہ۔ اگر تحقیق آسہِ کٲنٛسہِ تہٕ مےٚ بٲوزیو، مےٚ ؤنۍزیو اگر مےٚ غلط گژھِ۔ دپان، رویہِ زمینس پٮ۪ٹھ اوس تمہِ ساتہٕ بُزرگ کُس؟ شیخ عبدالقادر جیلی رحمت اللہ علیہ۔ أمۍ سٕنٛدے وقتہٕ ٲسۍ زٕ بٲژ، یِمن اوس خاندرس گوٚمُت واریاہ وقت، یِمن بنیو نہٕ اولادٕے۔ یِمو مٔنٛج مِنت، نظر آز، یہِ چھُنہٕ صحیح نظر منٛگٕنۍ کینٛہہ، مگر فرمووُکھ، ییٚلہِ کانٛہہ منٛگہِ، تیٚلہِ چھَس وٲجِب بنان پتہٕ۔ فرمووُکھ، نظر منٛگٕنۍ گٔے بخیلس مال کڑنُک ذٔریعہٕ۔ وۄنۍ ییٚلہِ منٛگہِ کانٛہہ، تٔمِس چھِ پتہٕ وٲجِب بنان۔ یِمو دۄیو بٲژو مٔنٛج مِنت پانہٕ ؤنۍ نظر۔ مٲلۍ دوٚپ، اگر رۄبن اولاد سوٗز، بہٕ خرچاو رۄب سٕنٛدِ وتہِ منٛز 1000 دینار، 2000 دینار، یا امہِ کھۄتہٕ کم۔ ماجہِ دوٚپ، اگر پروردگارن اتھ سلسلس اندر مےٚ اولاد سوٗز، بہٕ ہسا چھم بچہٕ سُنٛد پِشاب، بہٕ ہسا چھم بچہٕ سُنٛد پِشاب۔ حالانکہ یہِ ٲس نہٕ جٲیز نظر کینٛہہ، یہِ ہیٚکہِ ہن یِم اتھ سلسلس اندر بدلٲیِتھ تہِ۔ کیازِ اگر کانٛہہ جٲیز نظر آسہِ، سۄے چھُ قبوٗل، اگر ناجٲیز آسہِ، سۄ چھنہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر قبوٗل کینٛہہ۔ تہٕ بہرحال، یِم تہِ گٔمٕتۍ میٲنۍ پٲٹھۍ کٔمِس تام کم علمس نِش، مےٚ نِش آیا، بیٚیہِ کٲنٛسہِ نِش آیا، تٔمۍ دوٚپُکھ، دوٚپنکھ، ہے، نظر چھو مٔنٛجمٕژ، فکر کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ یِمن حظ سوٗز وۄنۍ امہِ پتہٕ اللہ تعالیٰ ہن اولاد، کوٚرُکھ اللہ تعالیٰ ہن دعا قبوٗل۔ مٲلِس ٲس نہ سہل، أمۍ خرچو 1000 دینار، 500 دینار، 300 دینار، 2000 دینار رۄب سٕنٛدِ وتہِ اندر۔ ماجہِ ما ہیوٚک پِشاب چٮ۪تھ۔ یِم گٔے عٲلمس کُن رجوع کران۔ عٲلمن دوٚپُس، ہے، یہِ چھِ سہل نظر چٲنۍ پوٗرٕ کرٕنۍ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، بہٕ ونے، بغدادس منٛز دِ ژھٲنٛڈ، بغدادس منٛز دِ ژھٲنٛڈ۔ سُہ کیٛاہ گوٚو؟ بغدادس منٛز چھنہٕ تمہِ ساتہٕ سہل سہل ٲسمٕژ کانٛہہ بے نمٲز خاتوٗن۔ دوٚپنس، بغدادس منٛز دِ ژھٲنٛڈ، کانٛہہ بے نمٲز خاتوٗن وٕچھِن۔ دوٚپنس، تٔمِس کیٛاہ چھُم کرُن؟ دوٚپنس، بے نمٲز خاتوٗن ہٕنٛدِ اتھٕ کھےٚ تیار کٔرمٕژ ژوٚٹ، زن کھیوٚوُ بچہٕ سُنٛد پِشاب۔ زن کھیوٚوُ بچہٕ سُنٛد پِشاب۔ ییٚلہِ أسۍ از پننٮ۪ن گرن کُن دِمو نظرا، میٲنۍ موج چھا نماز پٔرِتھ مےٚ بتہٕ شیران؟ میٲنۍ بیٚنہِ چھا شیران؟ میٲنۍ ہمشیر چھا شیران؟ تۄہہِ دپان چھُو برکت مۄکلے، مۄکلہِ نا برکت؟ تۄہہِ دپان چھُو امن گوٚو تہہ و بالا، ییٚلہِ نافرمٲنی گٔے، ییٚلہِ نہٕ یادٕے روٗد، رب العالمیٖنن ما اوس متہِ تھوٚومُت ژےٚ تہٕ مےٚ؟ فرمووُکھ، اقیموا الصلاۃ وآتوا الزکوٰۃ، نماز کٔرزیو ادا، نماز کٔرزیو ادا۔ علماء کرام چھِ بیان کران، قرآن مجیدس منٛز چھُ اشارن تہٕ کناین 700 مقامن پٮ۪ٹھ آمُت بیان کرنہٕ، نماز کٔرزیو قٲیِم، نماز کٔرزیو قٲیِم۔ اور صحابہ صٲب کران بیان، دپان، اسہِ اوس پننہِ وقتہٕ سہل منافق پرزناوُن۔ پننہِ وقتہٕ اوس سہل منافق پرزناوُن۔ تۄہہِ چھو پتہ کیٛاہ آسہِ؟ تِم ٲسۍ دپان، یُس نماز نِش اوس روزان غٲر حاضر باجماعت نماز نِش، أسۍ ٲسۍ نِوان فار گرانٹڈ، یہِ گژھِ آسُن منافق سانٮ۪ن صفن اندر۔ اگر از یِہوٚے سکیل لاگو، ییٚتہِ کُس نیرِ نہٕ منافق؟ ییٚتہِ چھُ بچان امام تہٕ بٲنگی یوت، سہل سہل۔ بٲنگ تہِ چھُ کمٕے پہم بچان۔ امام صٲب تہِ یی ہن نہٕ میٲنۍ پٲٹھۍ زیادٕ کینٛہہ۔ امام صٲبس چھِ پتہٕے، اگر نہٕ بہٕ آس تہٕ مےٚ آسہِ صُبحٲے اتھ معاملس اندر چھُٹی۔ تٔمِس چھُ پٮ۪وان پتہٕ یُنُے زیادٕ پہم۔ مےٚ حظ کٔرۍزیو معاف، یُتھ نہٕ تۄہہِ، بہٕ چھُس یہِ سمجھاونٕچ کوٗشِش کران۔ تِم حظ چھِ، ییٚتہِ حظ چھِ بُزرگ تِم، یِم واریاہ زیادٕ عٲمِل چھِ، 2 بجے وۄتھان، 3 بجے وۄتھان، 4 بجے بیدار گژھان ؤری کِس ؤریَس۔ سٲری چھِنہٕ تِم، مگر بہٕ چھُس اکثریتٕچ کتھ کران۔ بہٕ چھُس پنٕنۍ کتھ کران، تُہنٛز کتھ کران، مگر یہِ کٔمِس پٮ۪ٹھ چھِ ذمہٕ دٲری عٲیِد سپدان؟ یہِ کٔمِس پٮ۪ٹھ چھِ ذمہٕ دٲری عٲیِد سپدان؟ یہِ چھِ مالٮ۪ن پٮ۪ٹھ ذمہٕ دٲری عٲیِد سپدان، یہِ چھِ ماجٮ۪ن پٮ۪ٹھ ذمہٕ دٲری عٲیِد سپدان۔ آیت گٔے نازل نبی رحمتس، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ، کھوژناوُکھ پنٕنۍ قریب ترین رشتہٕ دار۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ امہِ پتہٕ حضرت علی رضی اللہ تعالیٰ سٕنٛدِس دروازس پٮ۪ٹھ کھڑا گژھان، فرمان ٲسِس، قم یا علی اقم الصلاۃ، علی صٲبا کھڑا گژھ سا۔ دروازس پٮ۪ٹھ ٲسِس بیدار کرنہِ یِوان محمد۔ ییٚلہِ سحرس اوس وۄتھان فاروق اعظم رضی اللہ تعالیٰ عنہ، سُہ اوس عیالس کران بیدار پانس سۭتۍ۔ اگر نہٕ بیدار گژھِ ہے، ہُنٛدُر آب اوسُکھ چھکان، پتہٕ اوسُکھ سورہ طٰہٕچ یہِ آیت پران، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔ نماز تھٲیِو حظ قٲیِم، نمازِ ہُنٛد کٔرِو حُکم، مگر گۄڈٕ روٗزِو پانہٕ اتھ پٮ۪ٹھ قٲیِم و دٲیِم یا رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِس چھُ حُکم، ماجہِ چھُ حُکم، ژٕ ہسا دیٖزِ پننٮ۪ن اولادن نمازِ ہٕنٛز ترغیب، نمازِ ہٕنٛز ترہیب، نماز کُن أنۍزٮ۪ن ژٕ پنُن عیال۔ اگر نہٕ ژےٚ نماز کُن پنُن عیال اوٚنُتھ، پانہٕ آسٮ۪کھ نماز گُزار، وارٕ تھٲیزیو خیال، مول آسہِ نماز گُزار، موج آسہِ نماز گُزار۔ مےٚ ووٚن اوترٕ تہِ کتہِ تام، مےٚ ووٚن شاید اوترٕ پُشکریٖٹ تہِ یہِ واقعہ تۄہہِ تہِ بوزناوہو۔ بانمٲزۍ مول یی جنتس کُن نِنہ، ییٚلہِ جنتس نزدیٖک واتہِ، پٔتۍ کِنۍ گژھِ تھپھ۔ یُس حظ بانمٲزۍ مول آسہِ، پٔتۍ کِنۍ گژھِ تھپھ۔ تھپھ کرن وول آسہِ نہٕ وۄپر، تھپھ کرن وول آسہِ کوٗر، تھپھ کرن وول آسہِ نیٚچُو، تھپھ کرن واجِنۍ آسہِ گرٕ واجِنۍ بعض اوقاتن اندر۔ یہِ کوٚر حدیث مبارکس اندر بیان جناب محمد رسول اللہ۔ نیٚچُو کیازِ کرِ مٲلِس تھپھ؟ دپٮ۪س، پروردگارا، انصافُک دۄہ، انصافُک دۄہ۔ یہِ اوس پانہٕ نماز پران، مگر مےٚ نیٚچوِس اوس نہٕ نمازِ ہٕنٛز ترغیب دِوان، مےٚ نیٚچوِس ٲس نہٕ نمازِ ہٕنٛز تعلیٖم دِوان۔ یہِ چھُ تۄہہِ تہٕ مےٚ ذمہٕ دٲری عٲیِد سپدان۔ رۄب فرمان، کیازِ دوٗرے یِوو؟ بہٕ ونہو جواب، کلا بل تکذبون بالدین۔ تۄہہِ گوٚوٕ محشرُک دۄہ مشرف، یتھ محشر کِس دۄہس متعلق بیان کوٚر نبی رحمت صلی اللہ علیہ وسلمن، اول ما یحاسب به العبد یوم القیامۃ الصلاۃ۔ محشر کِس میدانس اندر عباداتو منٛز گۄڈنیُک سوال کرن وول پروردگار، عباداتو منٛز نمازِ متعلق گۄڈنیُک سوال کرِ پروردگار نمازِ متعلق۔ بیان کوٚرُکھ، یُس نمازِ منٛز نیرِ کامیاب، سُہ نیرِ باقی معاملاتن اندر تہِ کامیاب۔ یُس نمازِ منٛزٕے درٛاو ناکام، نماز کر پٮ۪ٹھ چھِ فرض مسلمانو؟ اگر 50 وُہُر گُزرِ کانٛہہ، 60 وُہُر گُزرِ کانٛہہ، 70 وُہُر گُزرِ کانٛہہ، 70 ؤرین ہٕنٛز زندگی کٔرٕس پروردگارن عطا۔ 60 ؤرین پرٛژھس پروردگار، 60 ؤرین ہٕنٛزِ نمازِ متعلق کرِ سوال پروردگار۔ 10 وُہرۍ پٮ۪ٹھ کٔر نماز فرض اسلامن، نماز فرض جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تل سا اجتماعس منٛز کرو احتساب، ناپٲریُک مسلمان کرِ احتساب، ییٚتیُک جوان کرِ احتساب۔ دپو اجتماع گوٚو کامیاب انشاءاللہ۔ اجتماع گوٚو کامیاب۔ ناپٲرۍ کِس نوجوانس چھُ وعدٕ کرُن، یِتھ پٲٹھۍ ژٕ نماز چھُکھ پران پر، واللہ اگر رُکاوٹ ژےٚ کانٛہہ بنی۔ جمعیت اہل حدیث جموں کشمیر چہِ کُنہِ مسجد منٛز چھُو حض تۄہہِ زانٛہہ وُچھمُت، ییٚمۍ تٔنِس پٮ۪ٹھ اَتھٕ چھِ گٔنٛڈمٕتۍ، أمِس چھِ کھٲلمٕتۍ سیٖنس پٮ۪ٹھ اَتھٕ؟ ییٚلہِ تُہۍ اہل حدیث مسجد منٛز چھِو نماز پران، کٲنٛسہِ حنفی بٲیِس چھا اہل حدیث بٲے کھٲلمٕتۍ تٔنِس پٮ۪ٹھ اَتھٕ، پتہٕ چھِنس کھٲلمٕتۍ سیٖنس پٮ۪ٹھ؟ کٲنٛسہِ چھا حض کوٚرمُت یہِ؟ اچھا، یُس اہل حدیث مسجد اندر نماز گوٚو پران، تٔمۍ کوٚر نہٕ تتہِ رفع الیدین کینٛہہ۔ کٲنٛسہِ اہل حدیثن چھُ زبردستی رفع الیدین کرنومُت؟ نہ، نہ، نہ۔ یہِ آسہِ نہٕ مثال، یہِ آسہِ نہٕ مثال۔ یِتھ پٲٹھۍ تۄہہِ نماز چھو وٕنیُک تام ہیٚچھمٕژ، پٔرِو تِتھَے پٲٹھۍ نماز، مگر نماز پٔرِو، نماز کٔرِو ادا۔ پننہِ مسجد کٔرِوکھ آباد، پننہِ مسجد مہٕ تھٲیِوکھ ویران۔ اگر 70 وُہُر گُزرِ، 60 ؤرین ہٕنٛزِ عمرِ پرٛژھٮ۪س پروردگار، 60 ؤرین ہٕنٛز نمازِ متعلق آسٮ۪س سوال رۄب سٕنٛدِس دربارس اندر۔ اگر بہٕ حض، بہٕ مرٕ 40 وُہُر، 50 وُہُر، 60 وُہُر، یا آز چھُس بہٕ ابو، بہٕ چھُس 33مِس منٛز چلان آز۔ بہٕ چھُس 33 وُہُر آز۔ اگر بہٕ گُزرٕ آز، اللہ تعالیٰ دِیِن وُنہِ عمر، دٔپِو موتس کھوٗژُکھ۔ تَمہِ موٗجوٗب نہ حض، بہٕ چھُس اَمہِ موٗجوٗب منٛگان، وُنہِ چھُنہٕ مےٚ زادِ راہ تیار۔ بہٕ چھُس وُنہِ خٲلی پنٕنۍ بوری بستر ہٮ۪تھ، مےٚ چھُنہٕ وُنہِ کِہیٖنۍ زادِ راہ تیار۔ اَوَے فرمووُکھ، عمرِ خٲطرٕ گژھِ برکت منٛگٕنۍ رۄبس، مگر کۄس عمر؟ یۄس عمر فرما بردٲری ہٕنٛز عمر آسہِ، یۄس نافرمٲنی ہٕنٛز عمر آسہِ، سۄ گژھِ نہٕ منٛگٕنۍ پروردگارس کینٛہہ۔ اگر اللہ تعالیٰ، مٲنۍ تو زن چھُ محشر بپا، پننہِ پننہِ عمرِ کرو أسۍ حساب، پتہٕ وٕچھو أسۍ اتھ معاملس اندر، گۄڈٕنیتھ آسہِ عباداتو منٛز حساب نمازِ متعلق، کُس نیرِ کامیاب؟ مول حض، موج حض، کوٗر حض، ونن وول حض، بوزن وول حض، أسۍ نیروا کامیاب؟ اسہِ چھا 60 ؤرین ہٕنٛز نماز ادا کٔرمٕژ، 50 ؤرین ہٕنٛز نماز ادا کٔرمٕژ، 30 ؤرین ہٕنٛز نماز ادا کٔرمٕژ؟ وۄنۍ ما گژھِ مایوسی؟ نہ، نہ۔ یِتھ نہٕ دٔپِو قضایہِ عمرٕچ، ہتہٕ حض مےٚ گوٚوُے 40 وُہٕرۍ، مےٚ گوٚوُے 40 وُہٕرۍ شعوٗر بیدار۔ وۄنۍ کٔژَن ؤرین ہٕنٛز نماز چھِ تیٚلہِ أمِس پرنَے؟ 10 ؤری ترٛٲیہُس، 40 وُہٕرۍ گوٚوس شعوٗر بیدار۔ کٔژَن ؤرین ہٕنٛز چھَس پرنَے؟ أمِس چھِ 30 ؤرین ہٕنٛز۔ أمِس چھِ دَپان کینٛہہ سٲنۍ بٲے، دَپان چھِ، ژےٚ چھے قضایہِ عمری۔ قضایہِ عمری گوٚو پرٛٮ۪تھ فرضس سۭتۍ ٲسۍ، پرٛٮ۪تھ نمازِ سۭتۍ ٲسۍ اکھ اکھ نماز پران۔ صُبحن ییٚلہِ نماز آسٮ۪کھ پران، بیٛاکھ نماز ٲسۍ زِ صُبح پران۔ برابر تھٲوزِ 30 ؤرین حساب۔ مگر مےٚ چھُنہٕ فِکرِ تران تِمن باین ہُنٛد یہِ فلسفہٕ، أمِس کتہِ چھِ پتہ مےٚ تھایہِ بیٚیہِ 30 ؤرین زِندٕ پروردگار؟ چھِ حض کٲنٛسہِ پتہ؟ اسلام دپان، یہِ چھُنہٕ امیُک طریٖقہٕ۔ تیٚلہِ کیٛاہ چھُ طریٖقہٕ؟ الاسلام یہدم ما کان قبلہ۔ اسلامس چھُ شرف۔ ییٚمہِ ساتہٕ ژےٚ شعوٗر گوٚوُے بیدار، 40 وُہٕرۍ اگر ژےٚ شعوٗر گوٚوُے بیدار، اگر 40 وُہٕرۍ ژٕ مکمل وعدٕ پابند بنکھ رۄبِ کائنات سٕنٛدِس دربارس اندر، امہِ پتہٕ پنٕنۍ نماز ترک کرکھ نہٕ کینٛہہ، ضایع کرکھ نہٕ کینٛہہ، امہِ پتہٕ بنکھ عملی طور وفادار۔ اکھ گوٚو کٔشیٖرِ ہُنٛد وفادار، میٲنۍ پٲٹھۍ۔ ماہِ رمضان یِیہِ، سٮ۪ٹھاہ واتن مسلمان، سٮ۪ٹھاہ یِن مسلمان۔ اور مختلف شب یِم بنٲومٕتۍ چھِ، تِمن اندر تہِ چھِ ودان، سٮ۪ٹھاہ زیادٕ ودان۔ اور پتہٕ چھِ اتھ معاملس اندر سٮ۪ٹھاہ پنُن پان زارو قطار دِوان پیش کٔرِتھ۔ مگر بہٕ چھُس دپان، کٔشیٖرِ ہٕنٛدیو أچھو منٛز یُس اوٚش چھُ وسان، سُہ چھُ اَپزِس پٮ۪ٹھ اکثر مبنی آسان۔ سُہ چھُنہٕ پٔزِس پٮ۪ٹھ مبنی آسان۔ ییٚلہِ سُہ پٔزِس پٮ۪ٹھ مبنی آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ یہِ غدٲرِل کینٛہہ، یۄس غدٲرِل کٔشیٖرِ پننہِ تحریٖک سۭتۍ تہِ کٔر، یۄس غدٲرِل پننِس عبادتس سۭتۍ تہِ کٔر، یۄس غدٲرِل پننِس ماہِ رمضانس سۭتۍ تہِ کٔر۔ کۭتیاہ ماہِ رمضان لٔبۍ اَسہِ؟ مےٚ تہِ لٔگۍ پننہِ زندگی اندر 33 ماہِ رمضان دی مےٚ یُہُس پروردگار۔ مےٚ تہِ آسہِ بالغ گژھنہٕ پتہٕ قریباً 20 ماہِ رمضانن وعدٕ کوٚرمُت، پروردگارا، یتھ ماہِ رمضانس منٛز چھُس پوٚز وعدٕ کران، وۄنۍ ییٚمہِ اورٕ بدکٲری تہٕ نافرمٲنی کرنہٕ، مگر مےٚ چھِ باضٲبطہٕ طور شوالٕچ تاریخ یاد، مےٚ چھِ ذی قعدہٕچ تاریخ یاد، مےٚ چھِ ذی الحجہٕچ تاریخ یاد، مےٚ چھِ محرمٕچ تاریخ یاد، مےٚ چھِ صفرٕچ تاریخ یاد۔ ماہِ رمضان تہِ گژھان رۄخصت، میون توبہٕ تہِ رۄخصت گژھان۔ کِہیٖنۍ چھَنہٕ روزان وفادٲری یاد۔ رۄب دَپان، توبہٕ گوٚو یی۔ اَوَے چھِ أسۍ وَنان، توبہٕ گوٚو نہٕ خٔزرَن أنٛدۍ أنٛدۍ پھیرُن، شیرِہِنۍ أنٛدۍ أنٛدۍ پھیرُن، حلوٕ بٲگراوُن مسجدن اندر۔ یہ توبہ نہیں ہے، یہ توبہ نہیں، یہ پیٹ پوجا ہے، یہ پیٹ پوجا ہے۔ یہِ گوٚو یٔڈ پنٕنۍ بساوٕنۍ۔ یکدم چھِ گژھان گامہٕ مسجدن منٛز حلوس پٮ۪ٹھ لڑٲے۔ مےٚ دیُتُتھ اکوے لواس، فلٲنِس دِتِتھ زٕ لواس، شیرِنۍ پھلٮ۪ن پٮ۪ٹھ لڑٲے۔ ارے یہ کیا توبہ ہے، یہ کیا مذاق اڑایا ہے آپ لوگوں نے؟ کیا کیا ہے اسلام کے ساتھ؟ یہِ شیرِنۍ، یہِ حلوٕ، یِم کھٮ۪نہٕ چیٖز مسجدن اندر تہِ باعث فتنہٕ بنیمٕتۍ۔ مسجد کھانے پینے کی جگہ نہیں ہے، الا یُس اعتکافس بیٚہہِ تٔمِس چھُ اجازت، الا کانٛہہ دینی مجلس آسہِ تمہِ ساتہٕ چھُ اجازت۔ باقی عام مواقعن پٮ۪ٹھ شب قدر چھُ توبٕچ جاے اور توبُک مقام آسان۔ امہِ ساتہٕ چھُنہٕ یِمن چیٖزن ہُنٛد اہتمام اسلام ہیٚچھناوان کینٛہہ۔ توبہٕ چھُ آسان الندمۃ التوبہ، نادم گژھُن، پشیمانی ہُنٛد باضٲبطہٕ طور اعتراف کرُن رۄب سٕنٛدِس دربارس اندر، اعتراف تقصیر کرُن رۄب سٕنٛدِس دربارس اندر۔ یِتھ پٲٹھۍ اعتراف تقصیر ٲسۍ کران سٲنۍ اسلاف، تِم ٲسۍ قسمِ خدا کُنی زٔنۍ گژھان بیدار۔ اتے ٲسۍ رۄب سٕنٛدِس دربارس اندر یِوان، پتہٕ ٲسِس دپان، پروردگارا، اسہِ چھُ غلط گوٚمُت وُنیُک تام، اسہِ کٔرۍ زِ معاف۔ تِم ٲسۍ پٔزۍ پٲٹھۍ یہِ ڈیکہٕ نٮ۪مراون وٲلۍ رۄب سٕنٛدِس دربارس اندر۔ تیوٗت ٲسۍ نٮ۪مراون وٲلۍ۔ یہِ اوس ابو حنیفہ رحمۃ اللہ علیہ لگہس اتھ کردارس۔ یُتھ نہٕ کانٛہہ ونان آسہِ، یِمن چھو امامانِ دیٖنن ہٕنٛز ضد۔ ہے، تٔمِس کٔرا پروردگارن سیٚکہِ دانن تہٕ پنہٕ ؤتھرن برابر لعنت نٲزِل، ییٚمِس امامانِ دیٖنن ہٕنٛز ضد آسہِ تہٕ ییٚمِس بزرگانِ دیٖنن ہٕنٛز ضد آسہِ۔ مگر یُس ہنگہٕ منگہٕ کٲنٛسہِ تہمت آسہِ لاگان، تٔمِس تہِ کوٚرا ہدایت پروردگارن؟ یُس کٲنٛسہِ ہنگہٕ منگہٕ تہمت لاگہِ، أسۍ کروا بزرگانِ دیٖنن انکار؟ کرواس؟ امامانِ دیٖنن کرواس انکار؟ البتہ مےٚ دوٚپُے، بزرگانِ دیٖنن تہٕ ائمہ دیٖنن ہُنٛد ناو کٕنَے نہٕ بہٕ کھۄٹٮ۪ن پونٛسن کینٛہہ۔ رِستس تہٕ کبابس کٕنَے نہٕ بہٕ بزرگانِ دیٖنن تہٕ ائمہ دیٖنن ہُنٛد ناو۔ تیٚلہِ گژھِ موت دیُن پروردگار، ییٚلہِ بزرگانِ دیٖنن ہٕنٛدِس مِشنس سۭتۍ بہٕ استحصال کرن وول بنہٕ کائناتس اندر۔ مےٚ دِیِن تیٚلہِ پروردگار زندگی یِژٕے، مےٚ گژھِ تھاوُن تٔتھۍ مِشنس پٮ۪ٹھ، یتھ مِشنس پٮ۪ٹھ ٲسۍ بزرگانِ دیٖن تہٕ ائمہ دیٖن رحمہم اللہ تعالیٰ علیہم اجمعین۔ وٕچھِو توبہٕ کیٛاہ ٲس۔ ابو حنیفہ رحمۃ اللہ علیہ چھُ تہجدٕچ نماز پران۔ تہجد چہِ نمازِ اندر گوٚو أمۍ سٕنٛدِس شاگردس شوق۔ تاریخ چھُ تٔمۍ سُنٛد ناو ونان، یزید بن قمیت رحمۃ اللہ۔ ابو حنیفہ سٕنٛدِس شاگردس کیٛاہ اوسمُت ناو؟ یزید۔ کیٛاہ اوسمُت ناو؟ یزید۔ ادٕ کٔشیٖرِ ہُنٛد چھُنہٕ پوشان یزیدس لیٚکہٕ کڑنسٕے۔ صرف 20 وٲر۔ ییٚلہِ کٲنٛسہِ بُرٕ تہِ آسہِ ونُن، دپان چھِس یزیدس ہیوٗ چھُ۔ ییٚلہِ پرٛژھوس یزید کُس اوس، دپان یزید اوس، نہ حظ، سُہ اوس نہٕ ظٲلِم۔ ہیو، تٔمِس ہا اوسُے مول صحابی رسول صلی اللہ۔ ہیو، تٔمِس ہا ٲسٕے تِژھ عظمت، تٔمی ہا پوٚرُے جنازٕ ابو ایوب انصاریس رضی اللہ تعالیٰ، ییٚمِس لقب چھُ تاریخس منٛز میزبانِ رسول صلی اللہ علیہ وسلم، سُہ گوٚو ابو ایوب۔ تۄہہِ چھو پتہ ابو ایوب انصاریس کٔمۍ پوٚر جنازٕ؟ تٔمِس پوٚر جنازٕ یزید بن معاویہ رحمۃ اللہ علیہن۔ لہذا پزِ نہٕ أچھ ٹُوِتھ یزیدس 20 وٲر تہٕ لیٚکہٕ ژارنہِ۔ گۄڈٕ پزِ پرُن، ادٕ پزِ یزیدس متعلق کتھ کرٕنۍ۔ یزید بن قمیت اوس شاگرد ابو حنیفہ رحمۃ اللہ علیہس، اور أمِس شاگردس گوٚو شوق، دوٚپُن، بہٕ پرٕ حظ استادس سۭتۍ نمازِ تہجد، منٛزٕ ہٮ۪کو یہِ جماعت تہِ پٔرِتھ۔ اگر بستین منٛز وٕچھِو اجتماعُک تحفہٕ کیٛاہ چھُ، اگر بستین منٛز ناپوٗرِس منٛز پانٛژھ نوجوان آسن شۄنٛگان کُنہِ جایہِ کمرس منٛز، یِمن وٕنہِ خاندر آسہِ کرنَے، یِمن خاندر کٔرِتھ چھُ، تِمن چھِ گرٕ واجنٮ۪ن ہٕنٛدۍ حقوٗق، بہٕ کرٕ نہٕ تِمن اِنکار۔ یِمن خاندر چھُ کرنَے، یوٚتام تِمن سُلہِ وۄتھنس عادت گژھِ، زٕ زٕ ژور ژور نوجوان آسن یکجا شۄنٛگان، پتہٕ کرن عادت پانہٕ ؤنۍ 3 بجے وۄتھنُک، پتہٕ آسہِ اکھ تہجد نمازِ خٲطرٕ کران امامت، یِم ژور آسنس پٔتۍ کِنۍ مقتدی روزان۔ اجازت چھُ اتھ، اجازت چھُ اتھ۔ مےٚ چھِ واریاہ نوجوان تِم وٕچھمٕتۍ، واللہ، واریاہ نوجوان، اللہ تعالیٰ بڑٲیِن تِمن نوجوانن، یِم فجر نمازِ وِزِ چھِ گٔمٕتۍ باضٲبطہٕ طور رجسٹر مینٹین کران۔ واریاہ نوجوان، تِم چھِ پنُن سرکل بناوان 10، 20 نفرن ہُنٛد۔ تِم چھِ رجسٹر پٮ۪ٹھ لیکھان، کٔمِس کۭتیاہ چھِ رٮ۪تس اندر صبح ٲسمٕتۍ باجماعت، کٔمِس کۭتیاہ چھِ صبح پیٚمٕتۍ۔ اگر صبحن اوس نہٕ سُہ مسجد اندر حٲضِر، تٔمِس چھِ یِم 19 باقٕے نوجوان گرٕ گژھان، ژٕ کیازِ اوسُکھ نہٕ آز فجرس؟ ژٕ کیازِ اوسُکھ نہٕ آز؟ گٔژھِن ناپوٗرِس منٛز تہِ ژور نوجوان امہِ خٲطرٕ کھڑا، پانٛژھ نوجوان امہِ خٲطرٕ کھڑا، کٔرِو امہِ خٲطرٕ برادری، کٔرِو امہِ خٲطرٕ اہتمام، پنٕنۍ مسجد کٔرِہُن آباد۔ یزید بن قمیت رحمتہ اللہ علیہ گوٚو استادس پٔتۍ کِنۍ نماز پرنہٕ خٲطرٕ تیار۔ دپان، میون استاد اوس امہِ ساتہٕ پران سورہ زلزال، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها الى الاخر، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ یہِ چھُ دہراوان یِمے الفاظ مبارک، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ یزید بن قمیت رحمتہ اللہ علیہ کران بیان، دپان، بہٕ تھوٚکُس پٔتۍ کِنۍ کھڑا روزنہٕ سۭتۍ، بہٕ چھُس ژاس کران، ہتہٕ حظ رکوع کر تہٕ میانہِ استاد، مگر میون استاد چھُنہٕ رکوع کران۔ ییٚلہِ نہٕ یِم رکوعس وٲتۍ، بہٕ تھوٚکُس، بہٕ درٛاس، مےٚ ژٔٹ نماز تہٕ گوس گرٕ۔ تتے کٔرٕم نماز پوٗرٕ۔ ییٚلہِ صُبحن بانگ پٔر، صُبحٕچ بانگ، بہٕ آس مسجد منٛز نماز پرنہٕ خٲطرٕ۔ مےٚ وٕچھ أکِس کُنجس منٛز، کٲشِر پٲٹھۍ یتھ أسۍ ونان، کُنجس منٛز شرٛپیمٕتۍ ابو حنیفہ رحمتہ اللہ علیہ۔ یِم کران اکہِ دستہِ مبارکہٕ سۭتۍ پننِس ریشے مبارکس تھپھ، یِتھ پٲٹھۍ روٚٹمُت پنُن ریشے مبارک، بیاکھ دستہِ مبارک کوٚرمُت آسمانِ اعلیٰ کُن۔ اے پروردگارا، ابو حنیفہ رحمتہ اللہ علیہ یا نعمان بن ثابت رحمتہ اللہ علیہ چھِ کران دارا پار، میانٮ۪ن گۄنہن کر مغفرت۔ توبہ حظ، منگُن حظ۔ اکھ اوسُس زیوٗٹھ ریشے مبارک، سُے کرِ نہٕ حظ ریشے مبارکس تھپھ، ییٚمِس زیوٗٹھ آسہِ، ییٚمِس ژھوٚٹ آسہِ، سُہ کیٛاہ کرِ تھپھ؟ ییٚمِس نہٕ آسی تہٕ سُہ کیٛاہ کرِ؟ مےٚ کٔرۍزیو معاف۔ یُتھ نہٕ تۄہہِ ہتک گژھِوٕ۔ ابو حنیفہ رحمتہ اللہ علیہ، سُہ اوس زیوٗٹھ ریشے مبارک، اوے کٔرٕن دستہِ مبارکہٕ سۭتۍ تھپھ، بیٛاکھ دستہِ مبارک کوٚرُن آسمانِ اعلیٰ کُن کھڑا۔ دوٚپنس، پروردگارا، نعمان بن ثابت چھُے منگان، میانٮ۪ن گۄنہن کر مغفرت، میٲنۍ ذات بچاو از نارِ جہنم۔ اوے چھُ علماء کران بیان، اگر 40 وُہٕرۍ تہِ گوٚوُے بالغ، پنُن شعوٗر ضمیٖر گوٚوُے بیدار، قضایہِ عمری کرنٕچ چھے نہٕ ضروٗرت۔ 40 وُہٕرۍ تہِ بن وفادار، دپُس، ییٚمہِ اور کرے نہٕ پروردگارا، نماز ترک، روزٕ ترک، حیا نِش نیرٕ نہٕ دوٗر، کردار نِش نیرٕ نہٕ دوٗر، شرمدٲری نِش نیرٕ نہٕ دوٗر۔ وعدٕ چھُے کران پروردگار، یبدل اللہ سیئاتہم حسنات۔ یِم سیئات چھِ گٔمٕتۍ، یِم بُرٲیی چھِ گٔمٕتۍ 49 ؤرین، 49 ؤرین ہٕنٛز بُرٲیی کری تبدیل حسناتن منٛز پروردگار۔ 49 ؤرین ہٕنٛز بے نماز زندگی لیکھی نماز گزارن اندر پروردگار۔ 49 ؤرین ہٕنٛز بے حیٲیی لیکھی با حیٲیی منٛز پروردگار۔ مگر ییٚلہِ 40 وُہٕرۍ تہِ گژھکھ پزے بیدار، دپیس پروردگارا، آز آس چٲنِس دربارس اندر اعتراف تقصیر کٔرِتھ، بیٚیہِ چھُس چانہِ دربار پوٚز ارادٕ کٔرِتھ آمُت، أزکہِ پتہٕ بہٕ نافرمان بننہٕ چانہِ دربار۔ رۄب فرماوان، ولہٕ بہٕ ونے ژٕ کیازِ بنیوکھ نافرمان؟ کلا بل تکذبون بالدین، ژےٚ ہا گوٚوُے جزہُک دۄہ مشرف، ژےٚ ہا گوٚوُے روزِ محشرُک دۄہ مشرف۔ یتھ دۄہس متعلق سورہ یاسین ژٕ پران چھُکھ، مگر شاید چھے نہٕ معنی پتہ کینٛہہ۔ نہ چھُے ونن وول زیادٕ ونان، نہ چھُ بوزن وول زیادٕ بوزان۔ رۄب دپان، یہِ ہا چھُے سُہ دۄہ یِنہٕ وول۔ الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ تکسبون۔ ہیو زبٲنۍ لگایی مۄہر پروردگار، دپی واریاہ چھُتھ بوٗلمُت دُنیاہس اندر، از تہِ کریکھ پنُن فصیح اللسان پیش، مگر پروردگار دبایہِ زبٲنٮ۪ن مۄہر، چانٹٮ۪ن آسہِ مۄہر کٔرمٕژ پروردگارن۔ یہِ ما چھِ ییٚتِچ مۄہر ژوٗرِ ژوٗرِ تُلو تھوٚد؟ یہِ آسہِ پروردگار سٕنٛز مۄہر، ییٚلہِ نہٕ تَمہِ ساتہٕ طاقت آسہِ کٲنٛسہِ اِنسانس اَتھ ادلہِ بدل کرنٕچ۔ رۄب دپان، زبٲنٮ۪ن کرہو مۄہر، اور یُتُے یوت نہٕ کینٛہہ، چٲنۍ اَتھٕ کرناوکھ کتھٕ، چٲنۍ اعضا کرناے کتھٕ پروردگار۔ رۄب فرماوان، کھۄر دِن پانے گوٲہی۔ پروردگار، أسۍ ٲسیا مسجد کُن پکان، کِنہٕ أسۍ ٲسۍ فلمہِ کُن پکان، کِنہٕ أسۍ ٲسۍ گٮ۪ونس کُن پکان، کِنہٕ أسۍ ٲسۍ تصوفس کُن پکان، کِنہٕ أسۍ ٲسۍ بے حیٲیی کُن پکان، بے شرمی کُن پکان۔ کھۄر دی پانے گوٲہی، اتھٕ دی پانے گوٲہی۔ رۄبا، بہٕ اوسا قرآنِ مجیدٕکۍ اوراق پھِران، بہٕ اوسا بخاری شریفٕکۍ اوراق پھِران، بہٕ اوسا مسلم شریفٕکۍ اوراق پھِران، کِنہٕ بہٕ اوسُس تِم ماہنامہٕ پھِران یتھ منٛز ننگہٕ شکلہٕ صوٗرت آسہٕ، کِنہٕ بہٕ اوسُس تِم اخبار پران ییٚتہِ ننگہٕ شکلہٕ صوٗرت آسہِ۔ یِم اتھٕ دِن پانے گوٲہی، یہِ چشم ونہِ پانے رۄبا۔ بہٕ چھُسا أمۍ سیٖریل وٕچھنومُت، بہٕ چھُسا أمۍ ٹی وی وٕچھنومُت، کِنہٕ بہٕ اوسُس وٕچھان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دپان، اگر یہِ دۄہ ژےٚ یاد آسی، تیٚلہِ بنہِ ہیکھ نہٕ ژٕ نافرمان۔ یِہوٚے دۄہ اوس یاد چانٮ۪ن اسلافن، یِہوٚے دۄہ اوس یاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم آس، یِہوٚے دۄہ اوس یاد ابراہیم علیہ الصلوۃ والسلامس، یِہوٚے دۄہ اوس یاد صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، یِہوٚے دۄہ اوس یاد بزرگان دینن رحمہم اللہ تعالیٰ علیہم اجمعینن، یِہوٚے دۄہ اوس یاد مفسرین قرآنن، یِہوٚے دۄہ اوس یاد محدثین عظامن رحمہم اللہ تعالیٰ علیہم اجمعین۔ تیٚلے بنے تِم عمل کرن وٲلۍ۔ تِمن ٲسۍ یِمے اعضا، مگر سانہِ کھۄتہٕ اوس تِمن علاوٕ یِہوٚے تصور غٲلب۔ یہِ تصور ییٚلہِ ناپید گوٚو، عمل تہِ گٔے کم۔ یوٚتام آخرتُک تصور اوس مُسلمانس منٛز، توٚتام ٲس مُسلمانس اندر عمل نظرِ یِوان۔ یِہوٚے دۄہ پیوٚو یاد کمن؟ بزرگانِ دینن۔ تیٚلے ٲسۍ تِم راتس روزان بیدار۔ تیٚلے ٲسۍ تِم ژلان بستیو منٛز، ییٚلہِ نہٕ عبادت ٲسِکھ دِوان کرنہٕ۔ پتہٕ کوٚت ژوٚل؟ کشتواڑ پٮ۪ٹھ ژلنووُکھ شیخ نور الدین علیہ رحمہ، واژاو اسلام آباد، ییٚمِس حض سدرٕ موج چھُ ونان۔ پتہٕ دِژاین ولادت قیمو شیخ نور الدین رحمت اللہ علیہس۔ اتہِ تہِ ژلنووُکھ تٔمۍ سُنٛد خاندان۔ سرینگرٕ تہِ دِژہکھ نہٕ جاے کینٛہہ۔ پتہٕ ژٔلۍ اپٲری، گٔے ژرار سایڈس۔ ژرارٕ چھِ اکھ جایا رۄپوَن، بہٕ چھُس گوٚمُت تور۔ دٔچھ گنٛڈنہِ نہ حض، یُتھ نہٕ الزام لگٲیہُم، ژےٚ چھِ حض دٔچھ گٔنٛڈمٕژ تتہِ؟ نہ، بہٕ تہِ گوس تور، مےٚ دوٚپ بہٕ وٕچھِ ہا یِم کوٚت چھِ گٔمٕتۍ۔ ییٚلہِ تور گوس، تتہِ وٕچھِم سۄ کٔنۍ، تتہِ ما ٲس تیٖژ دولت پتٮ۪ن ہٕنٛز جے نماز؟ غُربت ٲس نہ حض؟ کٔنۍ بنٲوٕکھ جے نماز، یتھ پٮ۪ٹھ نماز ٲسۍ پران۔ بستی منٛز ژٔلرٲیِکھ نہ حض۔ ییٚلہِ انتقال کوٚر، مےٚ حض ووٚن تِمن تہِ تتہِ، یہِ دٔپِو ییٚتے یوت ووٚنُم، مےٚ ووٚن تِمن تہِ تتہِ۔ ییٚلہِ کنہِ پٮ۪ٹھ کٔرٕن عبادت کٔژن ؤرین، اللہ تعالیٰ بہتر زانن کۭتِس کالس کٔرٕن عبادت۔ ییٚلہِ وۄنۍ انتقال کوٚرُکھ، دفن کوٚرُکھ، دفن کوٚرُکھ، امہِ پتہٕ دفن کرنہٕ پتہٕ ؤژھ دۄن گامن لڑٲے۔ دۄن گامن ؤژھ۔ تۄہہِ چھو حض پتہ کیازِ ؤژھ لڑٲے؟ اکھ گام چھُ دپان أسی نِمو کٔنۍ، بیٛاکھ گام چھُ دپان أسی نِمو کٔنۍ۔ مےٚ دوٚپمکھ، ہیو، اتھ کنہِ کیٛاہ اوس کرُن؟ بستی منٛز دیٖزیو جایی تمہِ ساتہٕ، ییٚمہِ ساتہٕ قال اللہ ونن وول اوس، قال رسول اللہ، تمہِ ساتہٕ ژھُنوٕ بستیو منٛز کٔڑِتھ۔ وۄنۍ ییٚلہِ انتقال کوٚرُن، کٔشیٖرِ منٛز چھُ زیادَے پہم عادت، مٔرِتھ چھِ ییٚتہِ واریاہ مرتب دِوان، مٔرِتھ چھِ ییٚتہِ واریاہ مرتب دِوان۔ زِندٕ چھِنہٕ قدردان بنان، زِندٕ بٔنِو یِمن نوجوانن قدردان، یِم نمازِ گُزار چھِ، یِمن نوجوانن بٔنِو قدردان۔ یِم نوجوان مسجد چھِو آباد کران، مہ وٕچھِو یِم چھا رفع الیدین کران یا نہ کران۔ اگر رفع الیدین کران وٲلۍ ٲسۍ، مُسلمانٕے چھِ حض کِنہٕ کٲفِر؟ ژےٚ ما چھُے ووٚنمُت رفع الیدین کرن وٲلۍ چھِ کٲفِر؟ آ، ووٚنمُت آسہِ ہی، ووٚنمُت آسہِ ہی۔ مگر یہِ ترٛٲوۍ زِ، رفع الیدین کرن وول چھے باضٲبطہٕ طور تتھ سنتس پٮ۪ٹھ عمل کران، یُس زندگی ہٕنٛدِس ٲخری لمحس تام چھُے کوٚرمُت جناب محمد رسول اللہ۔ یہِ چھُ ٲخری لمحس تام نکھٕ وولمُت یہِ سنت مطہرہ جناب نبی برحق۔ یِتھِس نوجوانس مہ وٕچھ دولہ۔ اگر یِتھِس نوجوانس دولہٕ وٕچھُتھ، اگر یہِ دیٖنہٕ نِش ڈوٚلُے، مُجرِم چھُکھ رۄب سٕنٛدِس دربارس اندر۔ بہٕ اوسُس اوترٕ، مےٚ ٲسۍ واریاہ نوجوان سۭتۍ حظ، کنٮ۪ل ون اوس پروگرام۔ بہٕ چھُس یِمن نوجوانن پتہٕ حظ، بہٕ چھُس یِمن سۭتۍ گِنٛدان، اسان۔ بہٕ چھُس دپان، یِمن گوٚژھ باسُن، اسہِ تہِ چھُ کانٛہہ پنُن۔ یِمن گوٚژھ نہٕ باسُن، أسۍ چھِ وۄپر، أسۍ چھِ دوٗر اتھ سلسلس اندر۔ بہٕ چھُس کوٗشش کران پننہِ طریٖقہٕ یِمن سۭتۍ شفقت سان پیش یِنس۔ زٕ نوجوان ٲسۍ پانہٕ ؤنۍ کتھٕ کران، تتہِ تہِ بجے یِتھے پٲٹھۍ شاید 10 کِنہٕ کٔژ۔ یِم ٲسۍ دپان، دپان ٲسۍ، "از تہِ چھُ فاقے روزُن۔" یِم ٲسۍ پانہٕ ؤنۍ کران کتھ، نوجوان حظ۔ دپان ٲسۍ، "از تہِ چھُ دارِ کِنی اژُن۔" بہٕ اوسُس بوزان، دپان ٲسۍ، "10 بجے گرِکۍ دِن نہٕ وۄنۍ بتہٕ کینٛہہ، نہ آسٮ۪کھ تھوٚومُت دروازٕ یَلہٕ، وۄنۍ کپٲرۍ چھُ اژُن دارِ کِنۍ؟" قسمِ خۄدا، یہِ کتھ بوزنہٕ سۭتۍ نے مےٚ کرٛیٚہہ نمازس ؤژھ دگ تمہِ ساتہٕ۔ مےٚ دوٚپ، پروردگارا، یہِ اگر 10 بجے پٮ۪ٹھ یی سُہ نوجوان، ییٚمۍ حظ ویٚجبیارِ اوس پادشاہ باغ پٔتمٮ۪ن دۄن ہفتن سجومُت، سُہ اوس 11 بجہِ واتان۔ پتہٕ ٲسٕس آسان کینٛہہ تام مۄنٛجہِ گُلۍ ٹھیلہ تہٕ کینٛہہ تام سۭتۍ۔ موج ٲسٕس پرٛاران، دپان ٲسٕس، "بہٕ ٲسٕے بتہٕ ٹوٗر ہٮ۪تھ پرٛاران۔" مگر یُس نوجوان قال اللہ بوزنہِ آسہِ، قال رسول اللہ صلی اللہ علیہ وسلم، تٔمِس نوجوانس آسہِ نہٕ 9:30 پتہٕ گرس منٛز اجازتھٕے۔ یہِ مول تہِ ہیٚکیٛاہ ؤنِتھ، "بہٕ چھُس اسلامُک وفادار"؟ یہِ موج تہِ ہیٚکیٛاہ ؤنِتھ، "بہٕ چھَس اسلامٕچ وفادار"؟ لہذا بٔنِو یِمن نوجوانن قدردان۔ یِم نوجوان نماز کُن چھِو یِوان، یِمن تھٲیِو دستِ شفقت شامل، یِمن تھٲیِو محبت شامل، یِمن بٔنِو باضٲبطہٕ طور پننٮ۪ن چشمن منٛز سۄرمٕچ جاے دِنہٕ وٲلۍ، پننِس کلس پٮ۪ٹھ ٹوپی ہٕنٛز جاے دِنہٕ وٲلۍ، یِمن بٔنِو عزت و وقار دِنہٕ وٲلۍ، یِمن دِیِو حوصلہٕ افزٲیی، یِمن دِیِو ہمت۔ کیازِ؟ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ دیندارن اوس قدردان جناب محمد رسول اللہ۔ سُہ گامُک حظ، ییٚمِس گامہٕ کِس ووٚنُکھ، "ژٕ گوکھ میون گام تہٕ بہٕ گوس چون بازر۔" گامہٕ کِس حظ، یہِ اوس گامُک اکھ صحابی اکھ۔ ییٚلہِ گام ٲسۍ گژھان محمد رسول اللہ، مدیٖنہٕ اوس بازر حظ، ٹاوُن حظ، قصبہ حظ۔ یہِ اوس گژھان گام، پتہٕ اوس بیٚہوان تٔمۍ سٕے نِش۔ اَکہِ دۄہ فرمویس، "ژٕ گوکھ میون گام تہٕ بہٕ گوس چون بازر۔" ییٚلہِ سُہ بازر اوس یِوان، سُہ کوٚت اوس یِوان؟ محمد رسول اللہ۔ ییٚلہِ گام ٲسۍ گژھان محمد عربی صلی اللہ علیہ وسلم، تِم ٲسۍ گژھان تِمنٕے نِش۔ اَکہِ دۄہ آو یہِ گامُک کُس تام گامُک چیٖز ہٮ۪تھ مدیٖنس منٛز کٕننہِ۔ یِتھ پٲٹھۍ حظ تِم دوٗر دراز جنگلن منٛز روزن وٲلۍ مکاے ژوٚٹ منٛزٕ والان اسلام آباد، چھِنہٕ حظ والان کٕنٕنۍ؟ یا گامُک کانٛہہ تحفہٕ والان، أمۍ تہِ اوٚن گامُک کُس تام تحفہٕ کٕنُن مدینہ منورہ۔ نظر پیٚیہِ نبی رحمت اوسُس۔ وٕچھ کوٗتاہ اوس نوجوانن، وٕچھ کوٗتاہ اوس دیندارن رچھان محمد رسول اللہ۔ مگر آز کیٛاہ کوٚرُکھ دیندارن؟ آز کیٛاہ کوٚرُکھ دیندارن؟ آز کیٛاہ کوٚرُکھ دیندارن؟ مےٚ چھِ وَنزٕ کرٛیٚہہ نماز پھٹنس یِوان، قسمِ خۄدا۔ بہٕ چھُس دپان، بہٕ کتھ بستی اندر تہٕ بہٕ کتھ رویہِ زٔمیٖنس پٮ۪ٹھ چھُس زندگی بسر کران۔ منٛزٕ چھُم کرٛیٚہہ نماز پھٹنس یِوان۔ امہِ پتہٕ کوٚرُکھ اعلان، ہے، ییٚمِس غلامس ما ہیٚیہِ کانٛہہ مٔلۍ؟ دوٚپُن، مےٚ کُس حظ ہیٚیہِ مٔلۍ؟ فرموس، کیٛازِ؟ دوٚپُن، بہٕ چھُس نہ حظ کرٛہُن۔ بہٕ چھُس نہ حظ غریٖب، نہ حظ مےٚ کُس ہیٚیہِ مٔلۍ، نہ حظ بہٕ کٔمِس نِش چھُس قدردان، نہ حظ مےٚ کُس سرمایہِ چھُ، نہ حظ مےٚ کُس قۭمتھ چھُ۔ فرموس، ہے، ژٕ نہ حظ چھُکھ کم قۭمتہٕ وول، اگر نہٕ دُنیاہن چھُے ژےٚ قۭمتھ دیُتمُت، مگر ژٕ چھُکھ واریاہ قۭمتہٕ وول رۄبس نِش، ژٕ چھُکھ واریاہ قۭمتہٕ وول جناب محمد رسول اللہ۔ تتہِ ٲس دیندارن قدر، تتہِ ٲس نہٕ دُپوٗر کارا کُلی والٮ۪ن قدر۔ تتہِ ٲس دیندارن قدر، تتہِ ٲس نماز گزارن ہُنٛد تلاش، تتہِ ٲس حیا دارن ہُنٛد تلاش۔ یِمن حیا دار نوجوانن ٲسِو پننٮ۪ن چشمن منٛز جاے کران، یِمن دِیِو حوصلہٕ افزٲیی، یِم مہٕ کٔڑِوُکھ بستیو منٛز نٮ۪بر، مسجدو منٛز نٮ۪بر۔ اگر یِم دپنیو أسۍ پرناوو درسِ قرآن، دِیہُکھ اجازت۔ اگر یِم دپنیو أسۍ پرناوو درسِ حدیث، دِیہُکھ اجازت۔ اور ڈٔٹِتھ کتھ ونو، اگر یِہنٛدِ خٲطرٕ دروازٕ کوٚروٕ بنٛد، بستی منٛز چھُو خٲرُک دروازٕ کران بنٛد۔ دروازٕ کٔرِو بستین منٛز گٮ۪ونس بنٛد۔ دروازٕ کٔرِو بستین منٛز مالن بنٛد، دروازٕ کٔرِو بستین منٛز شرابس بنٛد، دروازٕ کٔرِو بستین منٛز چرسس بنٛد، دروازٕ کٔرِو بستین منٛز وۄٹہٕ تُلنس بنٛد، دروازٕ مہٕ کٔرِو درسِ قرآنس تہٕ درسِ حدیثس بنٛد۔ گٮ۪وُن کٔرِو بنٛد، رباب، سارن، یِم سٲری چیٖز کٔرِو بنٛد۔ یہِ فرمٲوٕ زِنہٕچ کُنٛز علماء کرامو۔ ساز فرمٲوُکھ بدکٲری ہٕنٛز کُنٛز۔ اور درسِ قرآن چھُ بستی خٲطرٕ رحمت، درسِ حدیث چھُ بستی خٲطرٕ رحمت۔ یِتھٮ۪ن نوجوانن دِیِو بستین اندر پنُن ریگارڈ، پنُن ریسپیکٹ، پنُن آنر، پنُن مقام، پنُن مرتبہٕ۔ کورٮ۪ن ہٕنٛدِ درس گُہُک کٔرِو اہتمام۔ مےٚ گوٚو افسوس ییٚلہِ بہٕ اورٕ آس، دپان یتھ بستی اندر ہسا چھُ یہِ درسگاہ، مےٚ وٕچھ نہٕ اتھ چھت تہِ کُنہِ جایہِ، ٹیٖن تہِ برابر کُنہِ جایہِ۔ دٔپِو أمۍ کٔر تنقیٖد؟ نہ، یہِ چھُ سٲنِس ایٖمانس غارت۔ شاندار درسگاہ کٔرِو پننٮ۪ن بستین منٛز تعمیٖر، شاندار درسِ قرآنُک اہتمام کٔرِو پننٮ۪ن بستین اندر، شاندار عزت و وقار دِیِو قرآنِ مجیدس پرناون والٮ۪ن، پرن والٮ۪ن۔ تِمن ٲسِو بعض اوقاتن اندر رٮ۪تہٕ پتہٕ رٮ۪تہٕ ٲسِو تِمن حوصلہٕ افزٲیی خٲطرٕ کِتاب دِوان۔ تِمن ٲسِو بعض اوقاتن اندر تِہنٛدِ خٲطرٕ سیمینار بُلاوان، تِمن ٲسِو دستِ شفقت تھاوان شاملِ حال۔ یِہوٚے چھُ بستین ہٕنٛدِ خٲطرٕ خٲر، یِہوٚے چھُ یِمن مجلسن ہٕنٛز دین۔ بہٕ تھاوٕ وۄمید چٲڑۍ بوٗلی میٲنۍ آسہِ تۄہہِ سمجھ آمٕژ ییٚتہِ کٮ۪ن نوجوانن متعلق، بُزرگن متعلق، ماجن متعلق، کورٮ۪ن متعلق۔ گۄڈٕنِکِس چیٖزس منٛز کرن تِم پرہیز، اکھ شرکس، بیٚیہِ تھاین نماز قٲیِم۔ انشاءاللہ بستی پھٔلرایہِ تہٕ پھُلرایہِ پروردگار۔ رۄب کٔرِنو پننِس رحمتس اندر جاے، رۄب کٔرِن مغفرتس اندر جاے، پننہِ ستر پوشی منٛز جاے۔ رۄب کٔرِنو دیٖن و دُنیا آباد، رۄب گٔنٛڈنو عزتُک دستار، وقارُک دستار، رۄب کٔرِنو قرضس نکھوت، رۄب کٔرِنو باغاتن برکت، رۄب کٔرِنو تجارتس برکت، رۄب کٔرِنو زمیٖندٲری برکت، رۄب کٔرِن بڑِ پایہِ تۄہہِ تہٕ مےٚ ایٖمانس برکت، رۄب کٔرِن بڑِ پایہِ تۄہہِ تہٕ مےٚ حیاہس برکت، رۄب کٔرِن بڑِ پایہِ تۄہہِ تہٕ مےٚ شرمدٲری برکت، رۄب کٔرِن بڑِ پایہِ تُہنٛدِس تہٕ میٲنِس کردارس عظمت۔ رۄب کٔرِن تۄہہِ تہِ عزت عطا، مےٚ تہِ عزت عطا۔ رۄب کٔرِن تۄہہِ کورِ مول ٲسِتھ پردٕ پوشی، مےٚ تہِ کٔرِن کورِ مول ٲسِتھ پردٕ پوشی۔ رۄب کٔرِن سٲنۍ ہم تہٕ غم دوٗر، سٲنۍ پریشٲنی دوٗر، سٲنۍ نوتوٲنی دوٗر۔ رۄب کٔرِن سانٮ۪ن دِلن ہٕنٛز کدوٗرت دوٗر، بغض دوٗر، حسد دوٗر۔ پروردگاریا، واریاہ علیٖل بیمار، اَڑٮ۪ن چھُ کمرن تکلیٖف، اَڑٮ۪ن چھُ دِلس تکلیٖف، اَڑٮ۪ن چھُ بیٚیہِ کُنہِ تانس تکلیٖف۔ پروردگارا، تمام بیمارن کر شفا، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، مےٚ تہٕ حاضرین ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا، یِمن نوجوانن گنٛڈ عزتُک دستار۔ پروردگارا، ہمیشہِ تھاوُکھ دیندٲری منٛز۔ پروردگارا، ہمیشہِ تھاوُکھ دیندٲری منٛز۔ پروردگارا، شیطان سٕنٛدِ شر نِش نجات، شیطان سٕنٛدِ پھنٛدٕ نِش نجات، شیطان سٕنٛدِ فتنہٕ نِش نجات۔ پروردگارا، بڑِ پایہِ دِ اَسہِ مٲلِس ماجہِ ہٕنٛز عمل تہٕ مٲلِس ماجہِ ہُنٛد حسنِ سلوٗک بجانُک توفیٖق۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن گنٛڈ عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ یور یِنہٕ والٮ۪ن ہُنٛد یُن کر قبوٗل، گرِ بوزن والٮ۪ن ہُنٛد بوزُن کر قبوٗل، أنٛدرٕ نٮ۪برٕ یَس یہِ جٲیز حاجت تس تہِ روا۔ پروردگارا، یتھ گامس منٛز چھِ مےٚ پنٕنۍ ہمشیر تہِ باگنہِ آمٕژ۔ پروردگارا، سۄ تہِ چھِ کورِ موج۔ پروردگارا، تسٕنٛزن کورٮ۪ن تہِ پردٕ پوشی۔ ییٚمہِ گامچٮ۪ن تمام کورٮ۪ن پردٕ پوشی۔ پروردگارا، ییٚمہِ گامکٮ۪ن تمام نوجوانن پردٕ پوشی۔ ییٚمہِ علاقہٕ کٮ۪ن کورٮ۪ن پردٕ پوشی۔ پروردگارا، حالات چھِ دِگرگو، کوٗر زٮ۪نَے چھُ زن تہِ کمبر پھٕٹان۔ بہٕ تہِ چھُس یہِ کورِ مول، بہٕ تہِ چھُس یہِ زارٕ پارٕ کران باقٕے کورِ مالٮ۪ن متعلق۔ پروردگارا، سانہِ ٹوپہِ کر حفاظت، سٲنِس دستارس کر حفاظت، سٲنِس عفتس کر حفاظت، عصمتس کر حفاظت۔ اے میانہِ آغا، تِمن ول حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ پروردگارا، ییٚلہِ نٮ۪بر نیرن، شر نِش تھاوُکھ محفوٗظ، ییٚلہِ اندر آسن، فتنہٕ نِش تھاوُکھ محفوٗظ۔ یِمن نوجوانن تہِ کر چشمن حیا عطا، ونن والٮ۪ن تہِ کر حیا عطا، بوزن والٮ۪ن تہِ کر حیا عطا۔ پروردگارا، بہٕ تہِ چھُس نرِ مزوٗر۔ پروردگارا، اکثر چھِ بے روزگار نوجوان۔ پروردگارا، پننہِ ڈیرٕ کر سیر۔ پروردگارا، پننہِ ڈیرٕ کر سیر۔ سٲنِس عیالس تھٲیزِ نہٕ سانہِ انتقالہٕ پتہٕ محتٲجی۔ پروردگارا، سون عیال تہِ کٔرزٮ۪ن پننہِ فضلہٕ سۭتۍ عبدالآباد۔ سٲنۍ اولاد تہِ کٔرۍزٮ۪کھ آباد، سانہِ کورِ تہِ کٔرۍزٮ۪کھ آباد۔ پروردگارا، یِم بانِکاہ کورِ، واریاہ کورِ چھِ پریشان، یِمو واریاہ زیادٕ بہٕ تہِ چھُس پریشان کوٚرمُت۔ مےٚ اوس اوترٕ اکھ بوے ودان ودان فون کران، دوٚپُن، ؤری گوٚم بیٚنہِ نکاح کٔرمٕتِس۔ دوٚپُن، تٔمۍ اوس ؤریَس تھوٚمُت پنُن راز پننِس سیٖنَس منٛز پوٗشِتھ۔ دوٚپُن، اوترٕ چھےٚ زیادٕ سختی آمٕژ۔ دوٚپُن، ودان ودان آیم واپس۔ دوٚپُن، مشتاق صٲب، دوٚپُن، قسمِ خۄدا ووتُم ہفتہٕ واریاہ زیادٕ پریشان۔ مےٚ دوٚپمَس، دوٚپُن، ؤریَس ٲسِن تِم سیٖنٕکۍ راز تھٲومٕتۍ دفن پننِس سیٖنَس اندر۔ دوٚپُن، مگر وُہٕرۍ آز جگر پھٹنَس۔ دوٚپُن، بایا، مےٚ چھَنہٕ ؤریَس منٛز اکھ راتھ تہِ سُکھٕچ بسر کٔرمٕژ۔ دوٚپُن، ؤریِچ تمام رٲژ چھَم کٔرمٕژ دُکھَس منٛزٕے یوت بسر۔ مےٚ دوٚپمَس، وجہ کیٛاہ چھُ؟ دوٚپُن، وجہ حظ چھُ تی، یہِ ژےٚ پتہ چھے۔ دوٚپُن، گۄڈٕ حظ ہٲوُکھ دیٖندٲری، پتہٕ حظ چھِ پامہٕ دِوان، اوٚنُتھ کیٛاہ، شِکس لدن ہٕنٛز چھکھ، کینٛہہ تام چھکھ وغیرہ چھکھ۔ دوٚپُن، وۄنۍ کر تو رۄبس زارٕ پار، پروردگارا، یِژھن کورٮ۪ن تہِ کر پردٕ پوشی، غریٖب کورٮ۪ن ہُنٛد تہِ بن چار ساز، أمیٖر کورٮ۪ن تہِ کر یٲری، غریٖب کورٮ۪ن تہِ کر یٲری۔ پروردگارا، یِتھِ کردار نِش دِ نجات، یُس کردار بیٚیہِ سٕنٛدِ خٲطرٕ بن تکلیف دہ۔ پروردگارا، سانٮ۪ن تِمن ہشہِ ماجٮ۪ن، یِم کٲنٛسہِ ہٕنٛز ہش موج چھِ بنان، تِمن تہِ دِ توفیٖق، ہیہرٕ بابن تہِ دِ توفیٖق، خاندارن تہِ دِ توفیٖق۔ پروردگارا، سٲنِس تمام عیالس دِ دیٖندٲری ہُنٛد توفیٖق۔ پروردگارا، یِمن نوجوانن، یِمن واریاہ زیادٕ سختی چھِ یِوان چون دیٖن پکناونس اندر، معموٗلی آلو چھُکھ میلان، یِم چھِ یِوان، بہٕ چھُس یِہنٛدِ بدل دستہِ بدعا، اے میانہِ معبوٗدِ برحق، اے میانہِ مسجوٗدِ برحق، یِہنٛدِس عزتس کٔرزِ ہُرٮ۪ر، یِمن کٔرزِ تھزٕ کُرسی عطا، یِم بیہنٲوزٮ۪کھ عزت کِس مقامس پٮ۪ٹھ، یِم بیہنٲوزٮ۪کھ تھزرٕ کِس مقامس پٮ۪ٹھ، یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تھٲوزِ یِہُنٛد سایہِ موٗجوٗد، اسہِ تھٲوزِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہُنٛد سایہِ موٗجوٗد۔ یہِ گام کٔرزٮ۪ن آباد، یہِ علاقہٕ کٔرزٮ۪ن آباد، دٔچھُن پوٗر کٔرزٮ۪ن آباد، ضلع اسلام آباد کٔرزٮ۪ن آباد، یہِ وادی کٔرزٮ۪ن آباد، حرمینن کر حفاظت، عرب و عجم کر مسلمانن کامیٲبی عطا، ظٲلم کرُن ناکام، جٲبر کرُن ناکام، یِمن موج بیمار تِمن شفا، یِمن مٲلۍ بیمار تِمن شفا، یِمن بچہِ بیمار تِمن شفا، یِمن اولاد بیمار تِمن شفا۔ بہٕ چھُس انتہٲیی دِلچو امے گہرٲیو سۭتۍ امام صٲبُن، انتظامیہُک، ناپوٗر کٮ۪ن أکِس أکِس فرد سُنٛد مشکوٗر ممنوٗن، یِمو انتہٲیی بُردبٲری تہٕ رشتہٕ دٲری تہٕ دیٖندٲری ہُنٛد ثبوٗت پیش کوٚر۔ مےٚ گوٚو تۄہہِ برونٛہہ کنہِ یہِ ونُن مشرف کہِ أکِس دۄن موقعن پٮ۪ٹھ لوٚگُس بہٕ تنظیٖمی طور ونہٕ بہٕ آوُر۔ مےٚ گوٚو تۄہہِ سۭتۍ سُہ تاریٖخ غلط۔ بہٕ چھُس ریشس تھپھ کٔرِتھ تۄہہِ معٲفی منٛگان، اگر تۄہہِ میانہِ طرفہٕ تتھ تاریٖخس پٮ۪ٹھ آسہِ تکلیٖف ووتمُت۔ وِزِ وِزِ آسو، اگر زِندٕ تھٲیِو رۄبن، وِزِ وِزِ آسو پانہٕ ؤنۍ مُلاقات کران انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن گۄنہن تہِ مغفرت، میانٮ۪ن گۄنہن تہِ مغفرت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔